الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى ملائكتك المقربين، وعلى عبادك الصالحين، وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس إن وعد الله حق فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور. وقال الله تبارك وتعالى: ألهاكم التكاثر حتى زرتم المقابر، كلا سوف تعلمون، ثم كلا سوف تعلمون. وقال النبي صلى الله تعالى عليه وسلم: ما من أحد يموت إلا ندم. قالوا: وما ندامته يا رسول الله صلى الله تعالى عليه وسلم؟ قال: إن كان محسنا ندم ألا يكون ازداد، وإن كان مسيئا ندم ألا يكون نزع، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. یُس آیہِ کریٖم مےٚ تۄہہِ برونٛٹھ کنہِ وٕنکیٚس تلاوت کوٚر، اتھ آیہِ کریٖمس منٛز چھُ اللہ تبارک تعالیٰ دُنیہکٮ۪ن تمام انسانن فرماوان، اے دُنیہکیو انسانو، اللہ تبارک تعالیٰ ہن چھُ تۄہہِ سۭتۍ وعدٕ کوٚرمُت اور تُہُنٛد وعدٕ چھُ حق تہٕ پوٚز۔ یا ایھا الناس، اے لوٗکو، ان وعد اللہ حق، بے شک پٔزۍ پٲٹھۍ یقیناً پروردگار سُنٛد وعدٕ چھُ حق۔ فلا تغرنکم الحیاة الدنیا، ہرگز تہٕ ہرگز ییٚتہِ نہٕ تۄہہِ دُنیاہٕچ زندگی دھوکہٕ دِنہٕ۔ ولا یغرنکم باللہ الغرور، یُتھ نہٕ شیطان تۄہہِ دھوکہٕ دِیِو اللہ تعالیٰ سٕنٛدِس بارس منٛز۔ گۄڈٕنیُک ٹُکڑٕ چھُ اَمیُک یہِ کہِ خۄداے سُنٛد وعدٕ چھُ حق تہٕ پوٚز۔ سوال چھُ، کُس وعدٕ؟ تِم وعدٕ چھِ اللہ تعالیٰ ہن قرآنِ پاکس منٛز فرمٲومٕتۍ، اور قرآنِ مجیٖد برونٛٹھ یِم کِتاب اللہ تعالیٰ ہن سوزمٕژ آسہٕ دُنیاہس، تورات، انجیل، زبور یا باقٕے کِتابہٕ، یِہُنٛد ناو اَسہِ معلوٗم چھُنہٕ کینٛہہ۔ صحف ابراہیم و موسیٰ۔ صحف چھُ وَنان لۄکچہِ کِتابہِ۔ یِتھ کٲٹھۍ کِتاب چھِ آسان بٔڑ تہٕ بیٛاکھ چھُ آسان لۄکُٹ سُہ رِسالہٕ، صحیفہٕ وَنان تَتھ۔ فرمووُکھ کہِ تِمن سارنٕے کِتابن منٛز تہِ ٲسۍ یِم وعدٕ اللہ تعالیٰ ہن کٔرمٕتۍ۔ انبیاء علیہم الصلوۃ والسلامو تہِ کٔر تِمن وعدن ہٕنٛز تشریح تہٕ وضاحت۔ تِمن وعدن ہُنٛد خلاصہٕ کیٛاہ چھُ؟ تِمن وعدن ہُنٛد خلاصہٕ چھُ یہِ کہِ اے اِنسان، یہِ دُنیا چھُ عارضی، دُنیاہٕچ زندگی چھِ عارضی۔ یہِ دُنیا گژھِ ختم اَکہِ دۄہ۔ یہِ چھُنہٕ اللہ تعالیٰ ہس مستقل تھاوُن کینٛہہ۔ اور یُس اِنسان دُنیاہس منٛز چھُ، یہِ تہِ چھُ ختم گژھن وول۔ قیامتس چھِ زٕ قٕسم۔ اکھ گوٚو عالمی قیامت، یتھ منٛز آسمانس تہِ گژھِ توڑ پھوڑ، ختم گژھِ، نہ روزِ زوٗن کُنہِ، نہ روزِ آفتاب کُنہِ، نہ روزن تارک کُنہِ، نہ روزن پہاڑ کُنہِ، بالکل کِہیٖنۍ روزِ نہٕ کُنہِ۔ یہِ قیامت یی سٲرسٕے کائناتس۔ تَمہِ دۄہ آسہِ جمعہ۔ حدیث پاکس منٛز چھُ، جمعہ دۄہ صُبحٲے چھُ آسمانس تہِ نٹھ وۄتھان، زٔمیٖن تہِ چھِ نٹان، تھر چھِس وۄتھان، پہاڑن تہِ چھِ تھر وۄتھان۔ یِم نۄم کُلۍ کٔٹۍ چھِ بظاہر سانٮ۪ن نظرن منٛز بالکل عقلہِ روٚستُے، مگر یِمن تہِ چھُ شعوٗر کوٚرمُت اللہ تعالیٰ ہن عطا۔ یِمن تہِ چھُ نٹھ وۄتھان، تھر وۄتھان۔ یِم باقٕے چرندٕ پرندٕ درندٕ، یِم تہِ چھِ کھوژان تَمہِ دۄہ۔ یہِ چھُ رٮ۪وایتس منٛز۔ تٔتی چھُ لیکھِتھ، "الا الجن والانس"، البتہ زٕ طبقہٕ، تِمن چھُنہٕ گرین گژھان بالکل کِہیٖنۍ۔ تِم چھِنہٕ کھوژان اکھ رژھ تہِ، تِمن چھَنہٕ کانٛہہ نٹھ وۄتھان کِہیٖنۍ۔ بہٕ چھُس تۄہہِ درخواست کران، تُہۍ تھٲیِو سٲری فون بنٛد۔ فون چھُ یِوان، فون کرن وول کرِ فون، کرِ نہ۔ اَدٕ تٔمِس ما پتہ أسۍ کتہِ چھِ؟ اس لیے اَمہِ سۭتۍ چھُ خلل گژھان۔ تُہۍ تھٲیِو پہرس کھنٛڈس فون بنٛد، بہٕ کرٕ نہٕ زیوٗٹھ بیان کِہیٖنۍ، مےٚ چھُ ارادٕ انشاءاللہ۔ کۄپتن پوٚر اَسہِ وقتس پٮ۪ٹھٕے، 10 منٹ برونٛٹھٕے کرٕ بہٕ بنٛد۔ مگر تُہۍ بوٗزِو دھیانہٕ سان کتھ۔ دیٖنٕچ کتھ گژھِ بوزٕنۍ عظمت سان، محبت سان۔ قسم پروردگار سُنٛد۔ پگاہ لگہِ انسانس پتہ مرنہٕ پتہٕ یہِ دیٖنٕچ کتھ کرٕنۍ تہٕ دیٖنٕچ کتھ بوزٕنۍ۔ اتھ منٛز کوتاہ نفع اوس ایمان وٲلِس۔ خاص طور چھِ یتھ دورس منٛز، یتھ دورس منٛز أسۍ وٕنکیٚس چھِ۔ یہِ چھُ ٲخر زمان۔ کیٛاہ چھُ؟ ٲخر زمانُک معنی گوٚو قیامت چھِ نزدیٖک۔ قیامت چھِ، زیادٕ کال چھُنہٕ تتھ کینٛہہ۔ تمیُک بیان کوٚر قرآن پاکن، تمیُک بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم پانہٕ۔ قرآن پاکن کیٛاہ بیان کوٚر؟ "اقتربت الساعة وانشق القمر"۔ قیامت آیہِ نزدیٖک۔ قیامت آیہِ نزدیٖک۔ "وانشق القمر"۔ زوٗنہِ گٔے زٕ حصہٕ۔ تُہۍ دٔپِو، نہ حظ، تَنے 1500 ؤری گوٚو۔ تہٕ اللہ تعالیٰ فرموو، قیامت آیہِ نزدیٖک۔ اَمیُک جواب چھُ اللہ تعالیٰ پانے دِوان قرآن پاکس منٛز۔ "انہم یرونہ بعیدا ونراہ قریبا"۔ دُنیہکٮ۪ن لُکن چھُ باسان قیامت چھُ واریاہ دوٗر، بوٗزٮ۪س کر یی سۄ؟ دَپان، ہے، قیامت یی کر تام؟ "ونراہ قریبا"۔ اللہ تعالیٰ فرمان، أسۍ چھِ وٕچھان سۄ چھِ نزدیٖک، سۄ چھِ بالکل، سۄ چھِ بالکل نزدیٖک۔ سوال یہِ کیٛاہ معنی، اِنسانَس باسان دوٗر تہٕ رۄبَس باسان نزدیٖک؟ وجوہات چھِ یہِ کہِ پروردگارس نِش چھُ اکھ اکھ دۄہ، ییٚلہِ ییٚتہِ 1000 ؤری مۄکلہِ۔ کوٗتاہ کال؟ 1000۔ کوٗتاہ مۄکلہِ؟ 1000۔ ییٚتہِ مۄکلہِ 1000 ؤری، تَتہِ مۄکلہِ اکھ دۄہ۔ ییٚتہِ مۄکلہِ 1000 ؤری، تَتہِ مۄکلہِ اکھ دۄہ۔ اَمہِ حساب چھُ وُنہِ ڈۄڈَے دۄہ گوٚمُت۔ کوٗت؟ بیٚیہِ یۄس اَمہِ پتہٕ یِنہٕ واجیٚنۍ زندگی آسہِ، سۄ چھِ ابداً ابدا، تَتھ چھُنہٕ کُنہِ شُمارٕے۔ بہرحال، اللہ تعالیٰ ہن بنوو یہِ دُنیا، فرموو قیامت چھُ نزدیٖک۔ اور حضرت رسول اکرم صلی اللہ علیہ وسلم تُل یِتھ کٲٹھۍ دستہِ مبارک تھوٚد، اے کِتھ کٲٹھۍ؟ پتہٕ کٔرِکھ نوٚم زٕ اوٚنٛگجہِ تہِ بنٛد، بیٚیہِ نٮ۪ٹھ تہِ۔ وۄنۍ کٔژ تھٲیِکھ برونٛہہ کُن؟ زٕ۔ فرمووُکھ، "انا والساعة كهاتين، بعثت انا والساعة كهاتين۔" فرمووُکھ کہِ أسۍ تہٕ قیامت چھِ لرِ لوٚر۔ کیٛاہ چھِ؟ بہٕ ہسا آس سوزنہٕ قیامتہٕ برونٛٹھ تھوڑا سا، قیامتہٕ برونٛٹھ تھوڑا سا قیامت۔ اَمہِ پتہٕ چھِ قیامت یِنہٕ واجِنۍ۔ خبر کر چھُ ووٚنمُت اللہ تعالیٰ ہن کائنات۔ یِتھ کٲٹھۍ آیَکھ نۄم زٕ اوٚنٛگُج تہِ مُبارک۔ اَتھ چھُ واریاہ معنی۔ اَکھ معنی گوٚو یہِ اوٚنٛگُج تہٕ یہِ اوٚنٛگُج کۭژاہ نزدیٖک چھِ۔ اَتھ چھَنا؟ یہِ ما فرمووُکھ اَکھ تُلن یہِ اوٚنٛگُج تہِ مُبارک بیٚیہِ ہاوِ یہِ، نہ، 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 أکہِ نۄم زٕ اوٚنٛگجہِ۔ اَتھ چھُ واریاہ معنی۔ اَکھ معنی گوٚو مےٚ تہٕ قیامتَس درمیان یی نہٕ وۄنۍ کانٛہہ نبی۔ مےٚ تہٕ قیامتس درمیان یی نہٕ ییٚمہِ اُمت ورٲے بدل کانٛہہ اُمت۔ بیٛاکھ معنی گوٚو، أسۍ چھِ لرِ لوٚر۔ کیٛاہ چھِ؟ قیامت چھِ نزدیٖک۔ تہٕ جمعہ دۄہ کُس کُس چھُ کھوژان؟ سٲری چھِ کھوژان۔ سوال کیٛازِ؟ جمعہ دۄہ یی قیامت۔ آفتاب چھُ سونٛچان، از بلکہِ قیامت آیہِ۔ آسمان چھُ سونٛچان، بلکہِ از قیامت آیہِ۔ سوال چھُ، آسمانس کیٛاہ گژھِ؟ آسمانس گژھِ توڑ پھوڑ، کیٛاہ گژھِ؟ سیوٚدُے کتھا، آسمانس چھُ وجوٗد اکھ۔ ییٚلہِ تتھ ٹُکڑٕ نِن کٔرِتھ، چھلہٕ نِنس کٔرِتھ، تہٕ سیوٚدُے کتھا، تتھ روزِ نہٕ کِہیٖنۍ بقایا۔ اکھ شعوٗر چھُ آسمانس تہِ، اکھ شعوٗر چھُ زٔمیٖنس تہِ اللہ تعالیٰ ہن تھوٚومُت۔ سوال، انسانن تہٕ جِناتن، یِمن اصل رز تہٕ غز لگہِ، تِمن کیٛازِ چھُنہٕ یہِ ہسا یہِ غم؟ فرمووُکھ، بے خبری۔ کیٛاہ؟ بے خبری، بالکل غفلت۔ پتہٕ چھِ انسانن زٕ قٕسم۔ أڑۍ چھِ تِم یِم نہٕ بالکل ماننٕے چھِ ٲخرت، نہ چھِ مانان جنت، نہ چھِ مانان جہنم، نہ چھِ مانان پُلِ صراط، نہ چھِ مانان مٲدانِ محشر، نہ چھِ مانان قبرِ ہُنٛد عذاب، قبرِ ہُنٛد راحت، نہ چھِ تِم روحٕے مانان۔ کیٛاہ؟ انسان آو موٗد، مۄکلیو قصے۔ وما هي الا حياتنا الدنيا نموت ونحيا وما نحن بمبعوثين۔ قرآن پاکس منٛز چھِ دُنیہٕکۍ واریاہ لُکھ چھِ ونان، دپان، ہے، مٔرِتھ کُس گوٚو دوبارٕ زِندٕ، نہ گژھو أسۍ زِندٕ۔ یہِ دُنیا چھُ بس مرنا جینا، أڑۍ چھِ مران، أڑۍ چھِ زٮ۪وان۔ وما هي الا حياتنا الدنيا نموت ونحيا۔ سیوٚدُے کتھا چھِ، یُس نہٕ جنت آسہِ مانان، جہنم آسہِ مانان، پُلِ صراط آسہِ مانان، بِہِتھ چھُ۔ سُہ کیٛاہ تیٲری کرِ تَمِچ؟ کِہیٖنۍ تیٲری کرِ نہٕ۔ وۄنۍ اگر کانٛہہ انسان مُسلمان آسہِ، سُہ آسہِ مانان یِم چیٖز، مگر یِم زن ایمان آسٮ۪س کمزور، کمزور ایمان آسٮ۪س، سیوٚدُے کتھا چھِ۔ اگرچہِ سُہ اقرار آسہِ زیٚوِ سۭتۍ کران، اہن سا، قیامت حض چھِ، یِتھ کٲٹھۍ پرٛٮ۪تھ کانٛہہ انسان دپان، نہ حض، تتہِ چھُ خۄدایس برونٛٹھ کنہِ جواب دیُن۔ خۄدایس برونٛٹھ کنہِ جواب دیُن، نماز چھُنہٕ پرُن کِہیٖنۍ۔ خۄدایس برونٛٹھ کنہِ جواب دیُن، دوٗلۍ کاو چھُ آسان۔ خۄدایس برونٛٹھ کنہِ چھُ جواب دیُن، مگر زار تہِ چھُ گِنٛدان۔ آز آو مےٚ نِش جوان اکھ، دوٚپُن، مےٚ چھُ توبہٕ کرُن، کنس تل لوٚگُن۔ الحمدللہ۔ مےٚ دوٚپُس، ٹھیٖک۔ دوٚپُن، مےٚ حض چھُ بد عادت اکھ۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، بہٕ حض چھُس زار گِنٛدان۔ کیٛاہ چھُس گِنٛدان؟ مےٚ دوٚپُس، کٲم کیٛاہ چھُکھ کران؟ دوٚپُن، بہٕ چھُس کران مٔزوٗرۍ۔ کیٛاہ چھُس کران؟ تہِ ووٚن تٔمۍ، کیٛاہ چھُکھ کران؟ مےٚ دوٚپُس، وۄنۍ وَن تہٕ مےٚ، ہورُتھ کوتاہ؟ ہورُتھ؟ دوٚپُن، تقریٖباً 6 لَچھ۔ کٔژ؟ مےٚ چھُ نا افسوس چھُ چانہِ خٲطرٕ۔ ژٕ چھُکھ مٔزوٗرۍ کران۔ کیٛاہ چھُکھ کران؟ مٔزوٗرۍ۔ اہل عیال چھِ ژےٚ پٔتۍ کِنۍ۔ ژےٚ کیٛاہ گُزریووُے؟ اہن، 6 لَچھ رۄپیہِ، یہِ چھا لۄکٕٹ کتھا؟ اگر ژٕ کروڑ پتی آسکھ، دپو، وَلہٕ ژےٚ یا حرام چہِ رۄپیہِ چھے، ژٕ چھُکھ نم ژٹان، ژٕ مٔزوٗرۍ چھُکھ کران، ژےٚ کیٛاہ گوٚوُے؟ دوٚپُن، ہتا حض، مےٚ چھُنہٕ تران فِکرے۔ وۄنۍ یہِ ہسا یہِ کر تہٕ، یہِ ہسا یہِ خۄدایَس تہِ زارا پارا میانہِ بدل، مےٚ گوٚژھ یہِ عادت وَسُن۔ اچھا، أکِس أکِس پونٛسَس پٮ۪ٹھ لَگہِ حِساب محشر کِس مٲدانَس منٛز۔ پونٛسہٕ اوٚنُتھ کَتہِ؟ پونٛسہٕ تھوٚوُتھ کَتہِ؟ بہرحال فرمووُکھ کہِ وعد اللہ، خۄداے سُنٛد وعدٕ، لا یخلف اللہ وعدہ، پروردگار کرِ نہٕ پننٮ۪ن وعدن خلاف کینٛہہ۔ کریا؟ کِتھ حض کرِ وعدس خلافی؟ ومن اصدق من اللہ قیلا، اللہ تعالیٰ فرمو، میانہِ کھۄتہٕ کانٛہہ پٔزیور آسیا؟ وعد اللہ لا یخلف اللہ وعدہ ولکن اکثر الناس لا یعلمون۔ یہِ مضموٗن چھُ بڑٕ گہرٲیی سان بوزُن، یہِ چھُ مۄختصرٕے۔ ولکن اکثر الناس لا یعلمون، مگر اکثر لُکھ چھِنہٕ زانان کینٛہہ۔ کیٛاہ؟ اکثر لُکھ چھِنہٕ، تِم چھِنہٕ زاننٕے، تِم چھِ بے خبر امہِ نِش۔ کمہِ نِش چھِ بے خبر؟ یہِ خۄداے سُنٛد وعدٕ چھُ حق تہٕ پٔزۍ، سُہ کرِ تتھ خلاف کینٛہہ۔ سوال، تِم چھِنہٕ زانان یہِ کِہیٖنۍ، تیٚلہِ کیٛاہ چھِ تِم زانان؟ تِم چھِنہٕ یہِ زانان کینٛہہ، تیٚلہِ کیٛاہ چھِ زانان؟ اللہ تعالیٰ ہن فرموو، بہٕ وَنو تِم کیٛاہ چھِ زانان۔ یعلمون ظاہرا من الحیاة الدنیا۔ تِم چھِ زانان 100% کٔژ؟ دُنیہٕچ زندگی، دُنیہُک ظٲہِر تِم زانان 100%۔ وهم عن الآخرة هم غافلون۔ مگر ٲخرت کِس بارس منٛز چھِ تِم بالکل غٲفِل تہٕ بے خبر۔ پَیی چھَکھ نہٕ کینٛہہ، زیٖرو چھَکھ نہٕ پتہ ٲخرت کِس معاملس منٛز۔ سوال، یعلمون ظاہرا من الحیاة الدنیا۔ اَمیُک معنی گوٚو دُنیہُک نفع تہٕ نۄقصان۔ کیٛاہ؟ سُہ چھُ تِمن پوٗرٕ پتہ۔ دُنیاہَس منٛز کِتھ کٲٹھۍ بچو أسۍ سردی نِش، کِتھ کٲٹھۍ بچو گرمی نِش، تِم چھِ زانان زبردست۔ اور اَکہِ جایہِ پٮ۪ٹھ چھُ بیٚیِس جایہِ گژھُن، اِنسانَن کٔر اَتھ پٮ۪ٹھ زبردست محنت۔ گۄڈٕ بنووُن گٲڑۍ، گۄڈٕ آسہِ بنووُن تَمہِ برونٛٹھ سایکل، کیٛاہ کیٛاہ بنووُن، پَتہٕ دوٚپُن نہ، اَمہِ کھۄتہٕ زیادٕ آرام دہ گوٚژھ آسُن۔ پَتہٕ دوٚپُن وۄنۍ گوٚژھ آسُن تِژھ کانٛہہ سوٲرۍ یۄس پیٚٹھۍ آسہِ ہا پَکان، کیٛاہ آسہِ ہا؟ کٔرٕن کوٗشِش تہٕ نیوٗن بنٲیِتھ کُس؟ ہوٲیی جہاز۔ چھُ پَکان وۄنۍ اِنسان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ۔ گوٚو کوتاہ چھُ زانان زبردست۔ اِنسان کِتھ کٲٹھۍ واتہِ أکِس جایہِ پٮ۪ٹھ بیٚیِس جایہِ وُپھن وُپھن۔ کلام اوس اِنسانَس کَرُن، کَتھ چھِ کَرٕنۍ بیٚیِس سۭتۍ۔ خط چھُ سوزُن، بوٗزٮ۪س کَر واتہِ۔ یا نفر چھُ سوزُن، بوٗزٮ۪س یہِ کَر واتہِ۔ دٮ۪ماغ لڑووُن، دوٚپُن، دوٗرے بِہِتھ گوٚژھُس بہٕ أمِس سۭتۍ ہٮ۪کُن کَتھ کٔرِتھ۔ بنووُن فون۔ گۄڈٕ بنووُن تارِ دۄل فون۔ کُس؟ تَتھ ٲس تار۔ چلو۔ پَتہٕ دوٚپُن، نہ، یہِ چھُ مُشکِل گژھان۔ کیٛازِ فون کَتہِ پَکناوو سۭتۍ؟ یہِ چھُ آسان گَرے۔ تیٚلہِ چھُ تٔتی بِہُن نفرَس۔ وۄنۍ کَر یی فون، مگر ڈَلَس منٛز کَتہِ یی؟ دوٚپُن، یہِ بَناوُن وایَرلیس۔ تارو روٚستُے گوٚژھ چَلُن۔ کٔرٕن محنت تہٕ بہرحال بَنووُن تارو روٚستُے۔ یِتھَے کٲٹھۍ کم کم چیٖز بَنٲوۍ، کمپیوٗٹر بَنووُن، کیٛاہ کیٛاہ بَنووُن، یہِ سورُے۔ ایئر کنڈیشن کِتھ کٲٹھۍ بَناوُن مکان، اور اگر سردی آسہِ تہٕ گرمی ہُنٛد انتظام کِتھ کٲٹھۍ گژھِ، اگر گرمی آسہِ سردی ہُنٛد انتظام کِتھ کٲٹھۍ گژھِ۔ ظٲہری بدنُک علاج، سبحان اللہ، أکِس أکِس پیٖنتِس کوٚرُکھ علاج۔ أکِس شخصس اوس نہٕ تالہِ بِچٲرِس مسٕے۔ پٔتۍ کِنۍ کوٚڑُن، لوگُن بُتھِ۔ کیٛاہ لوگُن؟ کوتاہ لوگُس، تہِ چھُنہٕ مےٚ وَنُن کینٛہہ تہِ۔ گوٚو، اکھ اکھ پیوٗنٛژ تام چھُ زانان اِنسان سورُے۔ یُس اَن پَڑھ محض آسہِ، ییٚمۍ نہٕ پوٚرمُت آسہِ کِہیٖنۍ، نہ الف تہٕ نہ با، تٔمِس چھُ پتہ گِلاس بھرتی کِتھ کٲٹھۍ چھِ کَرٕنۍ، ٲر بَرٲے کِتھ کٲٹھۍ چھِ کَرٕنۍ، گُڈٲے کر چھِ کَرٕنۍ، اور یوٗریا کھاد کر چھِ ترٛاوٕنۍ، اور ڈاے کھاد کر چھِ ترٛاوٕنۍ، ژوٗنٛٹھۍ بَرٲے کِتھ کٲٹھۍ چھِ کَرٕنۍ، کَٹٲے، گُڈٲے، سورُے یِم سٲری چیٖز۔ اگر فرض چھانہٕ کٲم چھِ کران، تٔمِس چھِ پتہ کہِ دٲر کِتھ کٲٹھۍ چھِ گڑٕنۍ، دروازٕ کِتھ کٲٹھۍ چھُ بناوُن اور نقشہٕ نگار کِتھ کٲٹھۍ چھُس کرُن۔ اگر سُہ کھار تہٕ تتھ منٛز چھُ مٲہِر، اگر سُہ کپُر وول چھُ، عجیٖب عجیٖب کپُر چھُ آمُت دُنیاہس منٛز، بوٗٹن چھِ لچھِ بٔدی قٕسم، پلون چھِ ساسہٕ بٔدی قٕسم۔ گوٚو امیُک معنی، یِم چھِ زبردست مٲہِر اموٗرِ دُنیاہن منٛز۔ کتھ منٛز؟ یہِ چھُ اللہ تعالیٰ فرماوان۔ بہٕ چھُس وۄنۍ صرف پتہٕ وضاحت کران کہِ اکھ انسان چھُنہٕ بالکل کِہیٖنۍ زانان، مگر یِمن چیٖزن منٛز چھُ زبردست مٲہِر، چھُ زبردست مٲہِر۔ اللہ تعالیٰ فرماوان کہِ دُنیا چھِ یِم زانان سٮ۪ٹھاہ، مگر وهم عن الآخرة هم غافلون۔ دۄیہِ لٹہِ فرموو وهم، پتہٕ پوٚرُن بیٚیہِ وهم عن الآخرة هم غافلون۔ ٲخرت کِس بارس منٛز چھِ یِم بالکل بے خبر۔ ییٚلہِ کہِ زیادٕ پہن خبر گٔژھ آسٕنۍ بنی نوع انسانس کمِچ؟ ٲخرت چی گٔژھ زیادٕ پہن۔ سوال کیٛازِ؟ أمِس گوٚژھ پتہ آسُن کہِ دُنیا چھُ عارضی، مےٚ چھُ اَکہِ دۄہ نیرُن دُنیا منٛز۔ کر نیرٕ؟ کانٛہہ گارنٹی چھَس نہٕ۔ راتھ پوٚر مےٚ أکِس جوانس جنازٕ۔ وٲنٛس چھَنہٕ مےٚ پتہ کینٛہہ، مگر بہادُر کیٛاہ اوس، سبحان اللہ، مےٚ تہِ ترٛٲوٕس آبہٕ نٲر۔ تَمہِ ساتہٕ کیٛاہ کیٛاہ واقعہ آو پیش، تہِ وَنہٕ نہٕ بہٕ کینٛہہ۔ دوستو، یوٗت تھوٚد اوس تٔمِس سیٖنہٕ، کوٗتاہ؟ یوٗت حظ یوٗت۔ بہادُر کیٛاہ؟ مول چھُ زِندَے، کیٛاہ چھُ؟ مٲلۍ تہِ ترٛٲوٕس آبہٕ نٲرا، ہیہَر بابَن تہِ ترٛٲوٕس آبہٕ نٲرا۔ صحیح۔ کس ٲس پتہ کہِ یہِ نیرِ دُنیا منٛز؟ اور نیک صالح۔ ژورن رٮ۪تن اوسُس نیران اللہ والٮ۪ن سۭتۍ۔ کٕمن سۭتۍ؟ پتہٕ اوس آمُت کینٛہہ دۄہ برونٛٹھ، دوٚپُن، "ہتہٕ حظ، مےٚ چھُ گژھُن اللہ والٮ۪ن سۭتۍ، بہٕ گژھٕ ژورن رٮ۪تن۔" مےٚ دوٚپُس، "چلو، نیر خۄدایس حوالہٕ۔" ہیوٚتمُت سارنٕے رۄخصتہ وۄخصتہ۔ تِمن ہیژون بظٲہِر رۄخصت کمیُک؟ مےٚ چھُ گژھُن کوٚت؟ جماعتس سۭتۍ۔ اللہ تعالیٰ کٔرِنس مغفرت، درجات کٔرِنس تھٔدۍ۔ دوستو، کس چھُ پتہ کُس نیرِ دُنیا منٛز، کر نیرِ؟ اس لیے فرموو کہِ انسان چھُ دُنیاہٕچ زندگی خوب زانان، مگر ییٚمہِ خٲطرٕ سُہ آمُت اوس دُنیاہس، تَمہِ نِش چھُ بے خبر۔ یا چھُ بالکلٕے بے خبر، خۄداے دِیِن نجات۔ یا چھُ مانان، مگر تَمہِ خٲطرٕ چھُنہٕ تیٲری کران کِہیٖنۍ۔ تہٕ قیامتس چھِ زٕ قٕسم۔ اکھ گوٚو عالمی قیامت، بیٛاکھ گوٚو شخصی قیامت۔ کیٛاہ؟ شخصی قیامتُک معنی کیٛاہ گوٚو؟ یہِ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم، من مات، کیٛاہ؟ قامت لہ القیامہ۔ یُس موٗد، تٔمِس گٔے تَمے ساتہٕ قیامت شروع۔ معلوم سپدیو، ییٚمِس 100 ؤری گوٚمُت چھُ گُزریمتِس، دوستو، قیامتُک معاملہٕ گوٚو تٔمِس تَمے ساتہٕ شروع۔ 100 ؤری گوٚژھ قیامتس منٛز۔ کٔژ؟ ییٚمِس 200 ؤری گٔے گُزریمتِس، 200 ؤری گٔے، ییٚمِس 500 ؤری گٔے، 500 ؤری گٔیَس۔ دُنیاہَس منٛز کَرِ اِنسان اِنکار ٲخرتَس، مگر مٔرِتھ کیٛاہ اِنکار کَرِ؟ ییٚلہِ سُہ پنٛنیو چشمو تہِ سورُے وٕچھِ، ییٚمِچ خبر دِژ اللہ تبارک تعالیٰ۔ آز چھُ کھٔٹِتھ، یہِ چھُ عالمِ غٲب تھوٚمُت پروردگارن کھٔٹِتھ، مگر جنت تہٕ جہنم چھُ ییٚتے۔ کَتہِ؟ سُہ حظ دُنیاہَس منٛز۔ تَمیُک معنی کیٛاہ گوٚو جنت جہنم چھُ دُنیاہَس منٛز؟ یعنی یہِ اِنسان جنتَس گژھِ کِنہٕ جہنمَس گژھِ، سُہ سورُے فٲصلہٕ گژھان چھُ یَتھ زٔمیٖنَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ کَتھ پٮ۪ٹھ؟ اگر جنتٕچ تیٲری کٔر، یہِ چھُ جنتی۔ اگر تیٲری کٔرٕن نہٕ کِہیٖنۍ، تَمِچ کوتٲہی کٔرٕن، غفلت کٔرٕن، دوستو، أمِس چھُ گژھُن دوزخَس منٛز۔ ترٛیٚیِم گَرٕ چھُنہٕ تَتہِ کٕہٕنۍ۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، عمل سے زندگی بنتی ہے جنت بھی جہنم۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، مرن وٲلِس چھِ اَمے ساتہٕ قیامت گژھان شروع، خدایا نجات۔ بالکل مرنہٕ وِزے، روح نیرنہٕ برونٛٹھٕے۔ حدیث پاکس منٛز چھُ روح نیرنہٕ برونٛٹھ کیٛاہ؟ وُنہِ چھُ روح آسان تٔمِس نیرنَے اور تٔمِس چھُ عالمِ ارواح گژھان منکشف۔ مضموٗن چھُ قرآن پاکس منٛز، فَكَشَفْنَا عَنْكَ غِطَاءَكَ فَبَصَرُكَ الْيَوْمَ حَدِيدٌ۔ أمِس چھُ یِوان تَمہِ ساتہٕ وننہٕ مرن وٲلِس، اے مرن والہِ، لَقَدْ كُنْتَ فِي غَفْلَةٍ مِنْ هَذَا، ژےٚ کٔرٕتھ آز تام زبردست غفلت یتھ معاملس متعلق، ژےٚ کٔرٕتھ نہٕ تیٲری کِہیٖنۍ، ژٕ روٗدُکھ صرف روٹی کپڑا اور مکانس سۭتۍ، أتھۍ سۭتۍ گوکھ مشغوٗل، باغس سۭتۍ، دُکانس سۭتۍ، کاربارس سۭتۍ، نوکری سۭتۍ، پڑھائی سۭتۍ، زبردست ہمتن گوکھ مشغوٗل أتھۍ سۭتۍ۔ لقد كنت في غفلة من هذا۔ اور یُس ژےٚ یہِ معاملہٕ پیش اوسُے یِنہٕ وول یقیٖنی مرنُک، اَمہِ نِش کٔرٕتھ ژےٚ غفلت۔ فكشفنا عنك غطاءك۔ آز تُل اَسہِ پردٕ تھوٚد چانیو چشمو پٮ۪ٹھ۔ فبصرك اليوم حديد۔ چٲنۍ نظر گٔے واریاہ تیز۔ یہِ نہٕ آز تام بوزنہٕ اوس یِوان اِنسانس، تہِ آز بوزنہٕ۔ سوال چھُ یہِ کہِ اِنسان کیٛازِ چھُ گژھان یوٗت غٲفِل؟ اِنسان کیٛازِ چھُ یوٗت مست گژھان دُنیاہَس منٛز؟ اَتھ چھُ بُزرگو لیوٚکھمُت، عجیٖب نۄقطہٕ چھُکھ لیوٚکھمُت، سبحان اللہ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو صحابہ صٲبن، اے صحابہ، دُنیہٕکۍ نۄم چیٖز چھِ ضروٗرت تہٕ حاجت۔ کیٛاہ چھُ ضروٗرت تہٕ؟ یِم ضروٗرت کٔرِو تُہۍ پوٗرٕ۔ کھیوٚن چیوٚن چھُ، تِمو تہِ چھُ تناوُل فرمومُت۔ تِمن تہِ اوس حجرے مبارک۔ اگرچہ تِہنٛز زندگی ٲس انتہا سادٕ زندگی، انتہا درجہ سادٕ زندگی، یعنی کم کھۄتہٕ کم کوٚر تِمو استعمال یہِ دُنیا، کم کھۄتہٕ کم، ہر اعتبار، پلوو اعتبار تہِ، طعام اعتبار تہِ، گرٕ اعتبار تہِ۔ اکھ اکھ حجرے مبارک اوسُکھ دیُتمُت أکِس أکِس زوجے محترمس، ٹوٹل اکھ اکھ، کِنہٕ اکھ اکھ مکان نہٕ کینٛہہ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ تُہُنٛد مکان آسہِ ہے ییٚتٮ۪ن، حضرت حفصُن آسہِ ہے ہوٚتٮ۪تھ، بیٚیہِ حضرت زینب سُنٛد آسہِ ہے ہوٚتٮ۪تھ، نہ۔ بس اکھ لٲن ٲس کمرن ہٕنٛز۔ کیٛاہ ٲس؟ اکھ لٲن۔ کُنہِ جایہِ چھُنہ سُہ سکوٗل آسان اکے پور، پتہٕ چھُ آسان تتھ ییٚتٮ۪ن اکھ کمرٕ، ییٚتٮ۪ن اکھ کمرٕ، ییٚتٮ۪ن اکھ کمرٕ، ییٚتٮ۪ن ہُہ۔ یِتھے کٲٹھۍ ٲس لٲن یِمن حجرے مبارکن ہٕنٛز۔ اور کینٛہہ ٲسۍ مسجد نبویس سۭتۍ، کینٛہہ ٲسۍ یِمن حجرے مبارکن پتھ کُنتھ۔ اکھ چھُ کِتابن منٛز لیکھِتھ امِچ ترتیٖب۔ بیٚیہِ چھُ مدیٖنہ پاکس منٛز اکھ تِمو بنوومُت اکھ میوٗزیم اکھ، بالکل مسجد نبویس سۭتۍ۔ مسجد نبویس تمہِ بلڈنگے تمچے، مسجد نبویچ بلڈنگ، کیٛاہ اوقافس چھَنہ بلڈنگ آسان، تتھ چھِ سوق الحرم۔ کیٛاہ؟ سوق الحرم۔ وارٕ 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 چھُ وۄنۍ تِمو ڈسمینٹل سُہ کوٚرمُت، کیٛازِ تِم چھِ بڑاوان حرمس۔ تہٕ تتھ منٛز اوس تِمو بنوومُت أنٛدرٕ کنہِ پرٛون مدیٖنہ، یُس تِمو أنٛدرٕ کنہِ بنوومُت ایگزِبِشن چھِ، نُمٲیش، تہٕ پرٛون مدیٖنہ 1400 ؤری برونٛٹھ۔ تتھ منٛز تِمو سورُے مدیٖنہ طیبہ اوٚنمُت۔ مسجد نبوی کِژھ ٲس، خندق کتٮ۪ن آیہِ کھننہٕ، کٔمِس صاحب صٲبُن باغ کتٮ۪ن اوس، کیوٗر کتٮ۪ن اوس۔ تٔتھۍ منٛز تِمو تِم حجرے مبارک أنۍمٕتۍ، بنٲومٕتۍ تِم حجرے مبارک، اصل پٲٹھۍ حض بنٲومٕتۍ میٚژِ ہِنٛدۍ ییٖتۍ۔ پرٛٮ۪تھ کُنہِ حجرے مبارکس برونٛہہ کنہِ پلیٹ اکھ تھٲیِتھ، تتھ چھُ ناو لیکھِتھ، یہِ کُہُنٛد حجرے مبارک اوس۔ تہٕ تتٮ۪ن چھُ سیوٚد تران فِکرِ، تِمو تہِ چھِ بڑٕ محنت کٔرمٕژ تتھ پٮ۪ٹھ، یِمن حجرے مبارکن ہٕنٛز یہِ حض یہِ ترتیٖب کیٛاہ چھِ ٲسمٕژ۔ تہٕ کتٮ۪تھ کُس حجرے مبارک اوس۔ بس یہِ ٲس ضروٗرت، یہِ ضروٗرت کٔر تِمو پوٗرٕ۔ اور ییٖژن تِمن ضروٗرت ٲس، تتھ تہِ کٔرٕکھ کمی۔ حضرت رسول پاک صٲبن کٔر تتھ تہِ کیٛاہ؟ کمی۔ سُہ چھُ رِوایتن منٛز۔ حضرت جابر رضی اللہ تعالیٰ عنہ سپدے حاضر خدمت، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض تُہۍ اجازت دِیِو، بہٕ بناوٕ ہا گبہٕ تُہنٛدِ خٲطرٕ۔ کیٛازِ بناوٕ ہا گبہٕ؟ تَمہِ ساتہٕ ٲس لَڑ ترٲومٕژ، ڈاکھ ترٲومُت حضرت رسول پاک صلی اللہ علیہ وسلمو أکِس وَگوِس پٮ۪ٹھ۔ سُہ اوس وَگوٗ کھٔزٕر دٮ۪لَن ہُنٛد۔ کَمَن؟ کھٔزٕر دٮ۪لَن ہُنٛد وَگوٗ اوس۔ تٔتھۍ پٮ۪ٹھ اوسُکھ ڈاکھ ترٛوومُت۔ چوٗنٛکہِ گرمی چھِ آسان تَتہِ واریاہ، اس لیے یُس یہِ کملہِ شریٖف اوس، ردایہِ مُبارک، یہِ اوس تِمو یوکُن تھوٚومُت۔ تہبند شریٖفٕے یوت اوس لٲگِتھ۔ بہرحال، اَمہِ پتہٕ ؤتھۍ تھوٚد، بیٖٹھۍ۔ تہٕ اَمہِ چٹایہِ ہٕنٛدۍ نِشانات ٲسۍ تٔرمٕتۍ یَپٲرۍ شانَے مُبارکَن، یَپٲرۍ پہلو مُبارکَس نِشان ٲسۍ تٔرمٕتۍ تَمِکۍ۔ حضرت جابر رضی اللہ تعالیٰ عنہ، تٔمِس گوٚو سٮ۪ٹھاہ اَمہِ سۭتۍ دُکھ۔ سیوٚدُے اَسہِ چھُ گژھان بوٗزِتھ تہٕ تِمن آسہِ نا گوٚمُت وٕچھِتھ۔ حالانکہِ اَتھ چھُ خبر کوٗتاہ کال گوٚو، مگر اَسہِ چھُ وٕنکیٚس تہِ بہٕ دَپان، خدایا، یِژھ کیٛازِ کٔر تِمو سختی پانَس خٲطرٕ برداشت؟ عرض کوٚرُن، حضرت، اگر اجازت دیٖہِو، أسۍ بناوہو تُہنٛدِ خٲطرٕ اکھ گبہٕ اکھ۔ اگر اجازت دِیِو۔ معلوم سپدیو کہِ امہِ برونٛٹھ تہِ چھُ کٔمۍ تام صاحبن تِمن درخواست کوٚرمُت، أسۍ بناوو تُہنٛدِ خٲطرٕ نرم گبہٕ اکھ۔ تِمو چھُنہٕ مونمُت کینٛہہ۔ تہٕ أمِس تہِ کوٚرُکھ انکار۔ فرموس جابر، ما لی وللدنیا۔ فرموس، وۄنۍ کیٛاہ چھُ مےٚ کرُن دُنیہکِس ٹھاٹھ باٹھس؟ ما انا والدنیا الا کراکب۔ میٲنۍ تہٕ دُنیہٕچ مثال چھِ تٔمِس شخص سٕنٛز مثال، استظل تحت شجرۃ۔ سُہ اوس وتہِ پکان، آو کمہِ تام علاقہٕ پٮ۪ٹھ، گژھُن چھُس کوٚت تام۔ تِم اہلِ عرب ٲسۍ برونٛٹھ، ییٚلہِ تِم گُرِس پٮ۪ٹھ آسن، اوٗنٹس پٮ۪ٹھ آسن، پتہٕ اوس اوٗنٹ تہِ تھکان، گُر تہِ اوس تھکان، تہٕ بیٚیہِ اوس آسان گرم تہِ واریاہ، بیٚیہِ اوس آسان مثلاً ژوٚٹ کھٮ۪نُک موقعہٕ یا نٮ۪ماز پرنُک موقعہٕ، پتہٕ ٲسۍ تِم کُنہِ شِہِلۍ کُلِس تل ترٛاوان ڈیرٕ۔ اتٮ۪ن وُچھُکھ کُل اکھ آو، شِہِلۍ کُل، بس ٹھہرے ییٚتھٕے۔ گُر ترٛووُکھ تان یَلہٕ، اوٗنٹ ترٛووُکھ تان یَلہٕ، یہِ اوس یِمن جھاڑین منٛز کھٮ۪وان یِم پن ون، تہٕ پانہٕ اوس یہِ گُر سوار بیٚہوان أتھی۔ پٔہرس کھنٛڈس شُہُل کران، کینٛہہ کھٮ۪وان چٮ۪وان۔ تمہِ پتہٕ اوس وۄتھان تہٕ نیران۔ فرموس، اے جابر رضی اللہ تعالیٰ عنہ، میٲنۍ تہٕ دُنیہٕچ مثال چھِ برابر سۄے مثال۔ تٔمِس وَتہِ پَکہٕ سٕنٛز مثال، سوار سٕنٛز مثال۔ سُہ آو اَکہِ علاقہٕ پٮ۪ٹھ، گژھُن چھُس بیٚیِس اَندَس۔ پَتہٕ آو وَتہِ کُل اَکھ، سُہ ٹھٔہریو تَتھ کُلِس تَل پٔہرَس کھنٛڈَس۔ ثم راح، تَمہِ پَتہٕ ووٚتھ تہٕ درٛاو، وترکہا، کُل تھوٚوُن تٔتھی، کُل تھوٚوُن۔ سیوٚدُے کَتھا، یہِ مثال تٔر اَسہِ تہِ فِکرِ۔ یُس اِنسان کُلِس تَل پٔہرَس کھنٛڈَس بیٚہہِ، نہ کَرٮ۪س گُڈٲے، نہ کَرٮ۪س کَٹٲے، نہ تَلَس آب، نہ بیٚہٮ۪س وٕچھنہِ۔ سٲنۍ پٲٹھۍ أسۍ چھِنہ دِوان کُلٮ۪ن گَتھ اَندو اَندو، ژوٗنٛٹھۍ کُلٮ۪ن ہٕنٛز۔ عجیٖب عجیٖب چیٖز چھِ لیکھِتھ کِتابَن منٛز۔ اللہ تعالیٰ چھُ اَصٕل یَژھان کہِ مومِن گوٚژھ میون عاشق بَنُن۔ کیٛاہ؟ یعنی أمِس گوٚژھ آسُن سٮ۪ٹھاہ میون محبت، زبردست محبت تہِ، خوف تہِ، عظمت، یہِ سورُے۔ پروردگار چھُنہٕ یژھان کہِ بندٕ گوٚژھ کرُن، یوٗتاہ مےٚ سۭتۍ محبت گوٚژھ آسُن أمِس رۄبس سۭتۍ، رسول پاک صلی اللہ علیہ وسلمس سۭتۍ، یُتھ محبت گوٚژھ أمِس دُنیہکٮ۪ن چیٖزن سۭتۍ آسُن۔ اس لیے ییٚلہِ تہِ پروردگار وٕچھان چھُ، أہنٛدِس دِلس منٛز آو زبردست محبت، مثلاً ژوٗنٛٹھۍ کُلٮ۪ن ہُنٛد، سُہ پھٕٹرایہِ تٔمِس ژوٗنٛٹھۍ کُلۍ۔ اللہ تعالیٰ پھٕٹرایہِ تٔمِس کیٛاہ؟ شیٖن دیُتنکھ دٲرِتھ، پھٕٹۍ تٔتھی۔ اگر گٲو ہُنٛد محبت تیوٗت یی دِلس منٛز، یوٗت خۄداے سُنٛد محبت چھُ، سۄ مَرِ گاوٕے، سۄ مَرِ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ، اللہ تعالیٰ چھُنہٕ یژھان کہِ میون بندٕ گوٚژھ یِمن فٲنی چیٖزن سۭتۍ تیوٗتاہ محبت کرُن، یوٗتاہ تٔمِس محبت کٔمِس سۭتۍ چھُ۔ ٹھیٖک چھُ، گاو چھِ، گاسہٕ تہِ ترٛاووس، دۄدٕچ چھِ ضروٗرت، مگر دِلس منٛز کیٛازِ بساوون؟ یہِ چھُ یکدم اللہ تعالیٰ جُدا کران تٔمِس نِش۔ اگر کٲنٛسہِ اولادس سۭتۍ تیوٗتاہ محبت گژھِ، یوٗتاہ خۄداے سُنٛد محبت گژھِ آسُن، سُہ نِیَس، یا نِیَس اولادٕے، نتہٕ کَرٮ۪س جُدا، نتہٕ کَرٮ۪س، نتہٕ کینٛہہ کَرٮ۪س۔ بہرحال، یہِ چھُنہٕ خۄدایَس پسنٛد کِہیٖنۍ کہِ میون بندٕ کرِ دُنیہکٮ۪ن چیٖزن سۭتۍ یوٗت محبت۔ یہِ مضموٗن چھُ قرآن پاکس منٛز، یتھ حض یتھ حدیث پاکس منٛز کیٛاہ چھُ؟ لعن عبد الدینار وعبد الدرہم وعبد الخمیصہ۔ اللہ تعالیٰ بچٲیِن، یہِ چھِ زبردست ڈانٹ اتھ منٛز، وعید حض وعید۔ یُس انسان مال و دولتس سۭتۍ تیُتھ محبت تہٕ ماے کرِ، یُس خۄدایس سۭتۍ گژھِ آسُن، کٔمِس سۭتۍ؟ یعنی یِتھ کٲٹھۍ خۄداے چھُ معبوٗد اَسہِ، اللہ تعالیٰ چھُ معبوٗد، أسۍ چھِس بندگی کران، سُہ چھُ معبوٗد، ہر وقت تٔمۍ سُنٛدُے خیال وغیرہ۔ یُتھُے معاملہٕ اگر کانٛہہ انسان کرِ مال دولتس سۭتۍ یا ژادرِ پچن سۭتۍ، کمہِ سۭتۍ؟ عبدالخمیصہ۔ ژادرِ پٔٹ، تتھ منٛز آیہِ کملہٕ تہِ، تتھ منٛز آو وال ٹُو وال تہِ، تتھ منٛز آیہِ قٲلیٖن تہِ، یوٗت محبت۔ فرمووُکھ، لُعِنَ، فرمووُکھ، ملعوٗن چھُ، کیٛاہ چھُ؟ خدایا نجات، یعنی لعنت چھس گژھان۔ کہِ ژےٚ کِتھ کٲٹھۍ بنٲیِتھ یِم چیٖز معبوٗد؟ یوٗت محبت کوٚرُتھ ژےٚ یِمن سۭتۍ، یوٗتاہ خۄدایَس سۭتۍ محبت گژھِ آسُن۔ تہٕ بہرحال فرمووُس نہ، میٲنۍ مثال چھِ تٔمۍ سٕنٛز مثال، اَکہِ اَندٕ آو، گوٚو بیٚیِس اَندَس۔ سیوٚدُے کتھا چھِ، کُس کرِ گتھ پتہٕ تِمن کُلٮ۪ن؟ اَتھ حظ، اَتھ کُلِس یُس یہِ اَتٮ۪تھ چھُ شیٖلۍ کُل۔ بس، یُتُے چھُ دُنیا درٛاو برونٛٹھ کُنتھ۔ اکھ گٔے حاجت، کیٛاہ؟ بیٚیہِ گٔے چاہت۔ یہِ نۄقطہٕ چھُ اَتھ منٛز بڑٕ اہم، اَوے موٗجوٗب کوٚر مےٚ یَتھ عرض۔ اکھ گوٚو چاہت، بیٛاکھ گٔے حاجت۔ کیٛاہ گٔے؟ حاجت گٔے ضروٗرت، حاجت گٔے حاجت چھی، ضروٗرت چھِ۔ روٹی، کپڑا و مکان، ضروٗرت زندگی۔ مکان ورٲے کتہِ بیٚہہِ اِنسان؟ کھیٚیہِ چیٚیہِ بچہِ کِتھ کٲٹھۍ؟ پلو پۄشاک گژھٮ۪س آسُن۔ وۄنۍ کیٛاہ چھُ لیکھِتھ بُزرگہٕ سُنٛد قول؟ تٔمۍ چھُ اُردو پٲٹھۍ لیوٚکھمُت، بہٕ کرٕ نقل سُے۔ یہِ چھُ تھاوُن گۄڈٕ یاد۔ حاجت تو فقیروں کی بھی پوری ہوتی ہے۔ کیٛاہ؟ یہِ دۄہراو بہٕ بیٚیہِ۔ حاجت تو فقیروں کی بھی پوری ہوتی ہے۔ فقیروں کی پوری ہوتی ہے حاجت۔ چاہت تو بادشاہوں کی بھی ادھوری رہتی ہے۔ چاہت تو بادشاہوں کی بھی ادھوری رہتی ہے۔ یہِ وَنہٕ بہٕ بیٚیہِ۔ حاجت تو فقیروں کی بھی پوری ہوتی ہے۔ مثلاً، بانہٕ چھُ، کیٛاہ چھُ؟ یہِ چھُ کتریو بانہٕ۔ کھیوٚنا بَتہٕ کِنہٕ نہٕ؟ کَتھ منٛز کھیوٚن؟ کتریو بانَس منٛز۔ کتریو پیالہٕ۔ تَلہٕ گژھِ کینٛہہ نَتہٕ کینٛہہ آسُن، پَتٕج، وَگوٗ، سترنٛڈ، چھا پوٗرٕ گژھان کِنہٕ نہٕ؟ نایلان بوٗٹھ کیٛاہ؟ نایلان معموٗلی قٕسمُک پَلو، خام جاے، یِمن چھِ ضروٗرت۔ معموٗلی قٕسمُک لباس یا کتریو بانہٕ یا تِم نایلان بانہٕ کیٛاہ کیٛاہ چھِ آز آمٕتۍ، تِم سمروٗدی ومروٗدی کیٛاہ کیٛاہ چھُس۔ گوٚو، أہنٛد حاجت چھِ گٔے أمِس پوٗرٕ۔ چھُ یہِ فقیٖر، کیٛاہ چھُ؟ پوٗرٕ گٔے أمِس یِم سٲری چیٖز۔ وۄنۍ یُس وۄنۍ چاہت کیٛاہ؟ چاہت کیٛاہ گوٚو؟ خواہشات۔ اور وہ تو بادشاہوں کی بھی ادھوری رہتی ہے۔ بادشاہ سٕنٛز چاہت چھَنہٕ پوٗرٕ گژھان، کَتہِ گژھن پوٗرٕ؟ اور ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، میٲنِس اُمتس یُس ساروی کھۄتہٕ زیادٕ نۄقصان واتہِ، تِم کیٛاہ کرن؟ حاجت تھاون نہٕ تِم نظرن منٛز کینٛہہ، کیٛاہ؟ نہ، تِم گژھن چاہتس منٛز۔ کتھ منٛز؟ اتھ فرمووُکھ الہویٰ، کیٛاہ؟ فرمووُکھ زٕ چیٖز کرن نۄقصان میٲنِس اُمتس، زبردست نۄقصان، زبردست نۄقصان۔ الہویٰ وطول الامل، الہواہُک معنی کیٛاہ گوٚو؟ خواہشات، چاہت۔ فرمووُکھ فیصد من الحق۔ فرمووُکھ یہِ گژھِ یوٗتاہ چاہتن منٛز، خواہشاتن منٛز، یہِ گژھِ اتھ منٛز یِرٕ۔ فرمووُکھ یہِ چیٖز رُکایہِ أمِس حق نِش۔ کمہِ نِش؟ دیٖنہٕ نِش۔ نہ گژھِ أمِس دیٖن پسنٛد، نہ وَنہِ یہِ دیٖن، نہ بوزِ یہِ دیٖن، نہ دی بیٚیہِ سُنٛد حق۔ کھیٚیہِ بیٚیِس دیٖن حق کِہیٖنۍ، بیٚیہِ سُنٛد حق تہِ کھیٚیہِ، حقس پٮ۪ٹھ روزِ نہٕ کِہیٖنۍ۔ یہِ رُکاوِ أمِس حق نِش۔ یہِ گژھٮ۪س نۄقصان اَمیُک چاہتن ہُنٛد۔ اور طول الامل کیٛاہ؟ طول الامل گوٚو زیٖٹھ پلان۔ کیٛاہ؟ زیٖٹھ پلان۔ دوٚپُن، اکھ مکان ہٮ۪مو گُلمرگہِ، بیٛاکھ ہٮ۪مو پہلگام، بیٛاکھ ہٮ۪مو کۄکرناگ، بیٛاکھ ہٮ۪مو جیٚمہِ، بیٛاکھ ہٮ۪مو دِلہِ۔ زیٖٹھ پلان، زیٖٹھ پلان، زیٖٹھ پلان۔ فینسی الآخرۃ۔ فرموو، یہِ زیوٗٹھ پلان، یہِ مٔشرایہِ أمِس آخرت۔ کیٛاہ؟ أمِس گژھِ آخرت مٔشِتھ۔ کۭتِس کالس گژھٮ۪س مٔشِتھ؟ ییٖتِس کالس أمِس موت یی۔ ییٖتِس کالس أمِس، استغفر اللہ، نعوذ باللہ من ذلک۔ الہاکم التکاثر حتی زرتم المقابر۔ یہِ چھُ اللہ تعالیٰ فرماوان، اے دُنیہکیو انسانو، یُس یہِ تُہۍ چاہت کِس مٲدانس منٛز ؤتھِو، چاہتے، سۄنہٕ سُنٛد مکان، سۄنہٕ سٕنٛز گٲڑۍ، 60 لچھن ہٕنٛز گٲڑۍ، کروڑ، 10 کروڑن ہُنٛد مکان، واریاہ زٔمیٖن، واریاہ زِراعت، بٔڑۍ بٔڑۍ کمپلیکس۔ فرمووُکھ، الہا، کیٛاہ؟ بس أمۍ ترٛٲیوٕ تُہۍ غفلتس منٛز۔ الہا التکاثر۔ تکاثرُک معنی گوٚو چاہت، ہُہ ہن تہِ، یہِ ہن تہِ۔ کۭتِس کالس روٗد یہِ انسان غفلتس منٛز؟ حتی زرتم المقابر۔ سبحان اللہ، خدایا نجات۔ ییٖتِس کالس تۄہہِ پننیو چشمو پنٕنۍ قبر وٕچھوٕ۔ کیٛاہ؟ ہاں، پننیو چشمو، پننیو چشمو وٕچھ پنٕنۍ قبر، یعنی ییٖتِس کالس انسان موٗد۔ وۄنۍ ما چھُ پتہ انسان مرِ کر؟ ہاں۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ کِتھ کٲٹھۍ چھُ نصیحت کران اللہ تعالیٰ؟ اے ایمان والے، کیٛاہ؟ کھوٗژِو پروردگارس یُتھ تُہُنٛد حق چھُ۔ نافرمٲنی مہٕ کٔرِو تٔمِس کِہیٖنۍ۔ اللہ تعالیٰ اَسہِ نصیحت فرماوان، ولا تموتن، مٔرۍزیو نہٕ زانٛہہ۔ کیٛاہ؟ مگر مرُن چھُنہ، مٔرۍزیو نہٕ زانٛہہ۔ فلا تموتن الا وانتم مسلمون۔ مگر ییٚلہِ مٔرِو، تیٚلہِ مٔرۍزیو مُسلمان، ییٚلہِ مٔرِو، تیٚلہِ مٔرۍزیو فرمان بردار۔ ییٚمہِ دۄہ تہِ مٔرِو، دۄہلہِ مٔرِو یا راتلہِ مٔرِو، مُسلمان مٔرۍزیو، فرمان بردار مٔرۍزیو۔ سوال، مرُن چھُنہٕ پانس تام پتہٕے، کر مرو؟ وتہِ پکان پکان تہِ ہیٚکہِ انسان مٔرِتھ۔ کالہٕ شۄنٛگ، صُبحس ووٚتھ نہٕ کِہیٖنۍ۔ اوترٕ تہِ گوس بہٕ أکِس جوانس تعزیتس گوسس، کالہٕ شۄنٛگ، صُبحس ووٚتھ نہٕ کِہیٖنۍ۔ کالہٕ شۄنٛگ۔ کۭتیاہ چھِ حٲدثٲتی موت گژھان، سبحان اللہ، سبحان اللہ۔ بیٚیِس تہِ گوس بہٕ اکھ زٕ دۄہ برونٛٹھ، تٔمِس تہِ گوٚو یی۔ کالہٕ شۄنٛگ، صُبحس ووٚتھ نہٕ کِہیٖنۍ۔ بہرحال فرمووُکھ، ژٕ ہسا مٔرۍزِ مُسلمان، مَرِ کِتھ کٔنۍ؟ فرمووُکھ، ژٕ روز دیٖنس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ ژٕ روز فرمان بردار۔ پتہٕ بٹوارِ دۄہ موت ییٖتن یا آتھوارِ دۄہ ییٖتن، ژٔنٛدٕروارِ دۄہ ییٖتن یا بوموارِ دۄہ ییٖتن، دُہچہِ 12 بجہِ ییٖتن یا رٲژ ہٕنٛدِ 12 بجہِ ییٖتن۔ پتہٕ ییٚمہِ ساتہٕ تہِ ژٕ گُزرکھ، ییٚمہِ ساتہٕ ژےٚ موت یی، ژےٚ یی موت کتھ؟ اسلامس پٮ۪ٹھ، ایٖمانس پٮ۪ٹھ، ژٕ آسکھ فرمان بردار تمہِ ساتہٕ۔ فرمووُکھ، یِم زٕ چیٖز واتناوَن سٮ۪ٹھاہ نۄقصان میٲنِس اُمتس۔ یتھ دورس منٛز أسۍ وٕنکیٚس چھِ، وٕنکیٚس اتھ متعلق چھِ پیشن گویی۔ کیٛاہ؟ سٮ۪ٹھاہ پیشن گویی۔ تۄہہِ چھُو میانہِ کھۄتہٕ زیادٕ دُنیہٕکۍ حالات معلوٗم، چھا کِنہٕ نہٕ؟ نہ حظ، عجیٖب پٲٹھۍ چھُ دُنیا بدلان۔ کیٛاہ؟ عجیٖب حظ، عجیٖب۔ دجٲلی دور چھُنہ، دجال چھُ بالکل نزدیٖک، بالکل نزدیٖک۔ دیٖن نِش اِنسان دوٗرن، دوٗرن، دوٗرن۔ یہِ پیورٕ سُہ اوس، تہِ چھُنہٕ یِہُس کینٛہہ۔ چھا؟ سارنٕے چھِ پتہٕ عقل دا اشارہ کافی۔ کِتھ کٲٹھۍ کیٛاہ کیٛاہ تبدیٖلی آیہِ۔ کورِ آسا پتلون لاگان زانٛہہ؟ یہِ اوسا تصوُر؟ آز چھُنہٕ یہِ مسلہٕ۔ کم کم حالات وٕنکیٚن کیٛاہ کیٛاہ آسہِ، تہِ چھُ زانان اللہ تعالیٰ۔ تیزی سان گُمرٲہی چھِ پھٔہلان، تیزی سان۔ ہدایت چھُنہٕ تیزی سان پھٔہلان۔ نہ، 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 نہ۔ ہدایتس کُن یِوان اکھ قدم، شیطان چھُ لمان پٔتۍ کِنۍ، سُہ چھُ پٔتۍ کِنۍ لمنس، سُہ چھُ زٕ قدم نِوان پتھ۔ سُہ چھُ پکان ترٛےٚ قدم برونٛٹھ، تٔمۍ چھُ آسان زٕ قدم بیٚیہِ رِوٲرٕس نِمُت پتھ پتھ، لمان چھُس۔ یتھ دورس متعلق چھِ پیشن گویی فرمامٕژ رسول اللہ صلی اللہ علیہ وسلم۔ تِمو منٛز ونہٕ بہٕ اکھ پیشن گویی۔ صحابہ کرام ٲسۍ برونٛٹھ کنہِ، ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، کیف بکم، کیٛاہ؟ اے صحابہ، مےٚ ؤنۍ تو تُہُنٛد حال کیٛاہ آسہِ تمہِ ساتہٕ؟ عرض کوٚرُکھ، کر حظ؟ اذا فسق فتیانکم، اذا، ییٚمہِ ساتہٕ تُہنٛدۍ نوجوان فاسق تہٕ فاجر بنن۔ کیٛاہ بنن؟ ییٚمہِ ساتہٕ تُہنٛدۍ نوجوان، سوال کٕم نوجوان؟ سیوٚدُے کتھا۔ یہِ فرمووُکھ سٲرسٕے اُمتس۔ یہِ فرمووُکھ سٲرسٕے۔ تِمن ما فرمووُکھ؟ یہِ فرمووُکھ نہٕ اَسہِ تہِ، بلکہِ اَسے فرمووُکھ، اذا فسق فتیانکم، تُہنٛدۍ نوجوان ییٚلہِ تِم فاسق تہٕ فاجر بنن۔ وطغی نساؤکم، اے صحابہ، مےٚ ؤنۍ تو تَمہِ ساتہٕ کیٛاہ حال آسہِ تُہُنٛد، ییٚمہِ ساتہٕ تُہنٛزٕ خواتیٖن بنن سرکش، کیٛاہ بنن؟ صحابہٕ صٲبو کوٚر عرض، ان ذلک لکائن یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ ہیٚکیٛاہ گٔژھِتھ؟ کیٛاہ یہِ گژھیٛا؟ فرمووُکھ، نعم، یہِ گژھِ۔ یہِ واشد منہ، امہِ کھۄتہٕ زیادٕ سخت گژھِ، امہِ کھۄتہٕ زیادٕ سخت گژھِ۔ عرض کوٚرُکھ، امہِ کھۄتہٕ زیادٕ سخت کیٛاہ گژھِ؟ نوجوان گژھن فاسق و فاجر، زنان مٔڈۍ بنن سرکش۔ فرمووُکھ، امہِ کھۄتہٕ زیادٕ گژھِ یہِ کہِ اُمتس منٛز آسہِ بُرٲیی پھٔہلان، پھٔہلان، پھٔہلان۔ بالکل کھُلم کھُلہٕ آسن بُرٕ کامہِ گژھان برونٛٹھ کنہِ، مگر رُکاون وول آسہِ نہٕ کٕہٕنۍ۔ کیٛاہ؟ ونن وول آسہِ نہٕ کٕہٕنۍ۔ صحابہٕ صٲبُن اوس تعجب گژھان، اما یہِ کِتھ کٲٹھۍ؟ سٲنۍ تعریٖف ٲسۍ کٔرمٕتۍ اللہ تعالیٰ ہن قرآنِ پاکس منٛز، کنتم خیر امۃ اخرجت للناس۔ یہِ چھُ اللہ تعالیٰ فرمان یتھ اُمتس، اے اُمتیو، تُہۍ چھِو تمام اُمتو منٛز بہتریٖن اُمت۔ یِژھ اُمت چھنہٕ کٕہٕنۍ بہتریٖن اُمت۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، 69 اُمت آیہِ اَسہِ برونٛٹھ۔ کٔژ؟ انبیاء علیہ السلام آیہِ واریاہ، مگر اُمت کٔژ آیہِ؟ 69۔ فرمووُکھ، یہِ اُمت چھِ ستتھِم اُمت۔ کیٛاہ چھِ؟ ییٚمہِ اُمتن کوٚر ستتھِم یہِ عدد پوٗرٕ۔ فرمووُکھ کہِ سوال، یتھ اُمتس کیٛازِ فرمووُکھ خٲر، بہتر، افضل، اعلیٰ؟ فرمووُکھ، اتھ چھِ وجوہات۔ ییٚمہِ اُمتُک نبی صلی اللہ علیہ وسلم، تِم چھِ سید الانبیاء۔ کیٛاہ چھِ؟ سید المرسلین، امام المرسلین۔ فرمووُکھ، چوٗنٛکہِ تِم چھِ سید الانبیاء، اس لیے یتھ اُمتس فرمووُکھ، یہِ چھِ سید الامم، یہِ چھِ سید تمام اُمتن ہٕنٛز کیٛاہ چھِ؟ سردار۔ کتاب دِژٕکھ سید الکتب، قرآنِ مجید۔ قرآنِ مجید ہِش چھا کانٛہہ کتاب؟ رسول پاک صلی اللہ علیہ وسلم ہیوٗ چھا کانٛہہ نبی؟ کانٛہہ چھُنہٕ۔ فرمووُکھ یہِ اُمت۔ سوال، یہِ خصوٗصیت کیٛازِ کٔرٕکھ یِمن عطا یتھ اُمتس؟ کمہِ موٗجوٗب؟ یا یِم تمہِ دۄہ آسن ہوٲیی جہاز، تمہِ دۄہ آسن ریلہٕ، تمہِ دۄہ آسن، نہ، نہ۔ تأمرون بالمعروف، کیٛاہ؟ یتھ اُمتس یُس یہِ اللہ تعالیٰ ہن فرموو، یہِ چھُ خٲر، سٮ۪ٹھاہ بہتر تہٕ افضل، اتھ چھُ وجوہات یی۔ اللہ تعالیٰ سوزِ نہٕ کٲنٛسے نبیَس رسول پاک صلی اللہ علیہ وسلم پتہٕ دُنیاہس۔ البتہ یِہوٚے اُمت کرِ امر بالمعروف، تأمرون بالمعروف وتنهون عن المنکر، بیٚیہِ رُکٲیِو تُہۍ اُمت کمہِ نِش؟ منکراتو نِش، بُرٲیو نِش۔ وتؤمنون بالله، تۄہہِ چھُو خۄدایَس پٮ۪ٹھ یقیٖن، تُہۍ چھِو ایٖمان وٲلۍ، تُہۍ چھِو۔ تہٕ یہِ چھُ یَتھ اُمتَس تعریٖف آمٕتۍ کرنہٕ۔ صحابہٕ صٲبَن اوس تعجب گژھان، پروردگارا، نوجوان کِتھ کٲٹھۍ بَنن فاسق و فاجر؟ تِمن ٲسۍ پنٕنۍ نوجوان پٮ۪وان یاد، پیٚیَنکھ نہ؟ پنٕنۍ نوجوان ٲسۍ تِمن برونٛٹھ کَنۍ۔ عقل ٲس حٲران گژھان تِمن نوجوانن کُن وٕچھِتھ۔ سٲری ٲسۍ نہٕ بٕڑٕ کینٛہہ یِمو کلمہٕ پوٚر۔ جوانو پوٚر کلمہٕ، کٕمو؟ بٕڑو پوٚر پتہٕ، مگر گۄڈٕنیُک نمبر کٕمو روٚٹ تتہِ؟ حضرت ابوبکر صدیق رضی اللہ عنہ۔ تِمو پوٚر کلمہٕ، تٕہنٛدۍ والد صٲبن پوٚر نہٕ کلمہٕ۔ تٔمۍ چھُ پوٚرمُت اور فتح مکہ کِس موقعس پٮ۪ٹھ۔ فتح مکہ، توٚتام ٲسۍ گٔمٕتۍ 308 کٔژ گٔے؟ 21 ؤری ٲسۍ گٔمٕتۍ توٚتام۔ کٔژ ؤری؟ 21 ؤری۔ اکھ صحابہٕ صٲب فرماوان، بہٕ ہسا اوسُس أکِس بازرس منٛز، بُسرا۔ تتہِ آو راہب اکھ۔ راہبن دِژ کرٛٮ۪کھ۔ دوٚپُن، ہے، تۄہہِ منٛز ما چھُ کانٛہہ قریش؟ کیٛاہ ما چھُ؟ مکُک قریش ما چھُ کانٛہہ؟ حضرت سعد بن وقاص ووٚن، تہٕ مےٚ دوٚپُس، ہے، بہٕ چھُس قریشی، بہٕ چھُس مکہ شریف روزن وول۔ دوٚپُن، تتہِ ما درٛامُت احمد نامُک کانٛہہ شخصا؟ دوٚپُس، احمد؟ دوٚپُس، کُس احمد؟ دوٚپُس، احمد بن عبداللہ ابن عبدالمطلب۔ تٔمِس توٚر فِکرِ، یہِ چھُ وَنان رسول اللہ صلی اللہ علیہ وسلم مُتعلق۔ دوٚپنَس، چھُ تَتہِ یہِ شخص اَکھ، تہٕ مگر دوٚپنَس، سُہ چھُ خۄداے سُنٛد نبی۔ یہِ چھُ راہب وَنان أمِس، سُہ چھُ خۄداے سُنٛد، سُہ چھُ نبی، عنقریب نیرِ سُہ۔ دوٚپنَس، اگر ژےٚ سَمکھی سُہ، ژٕ ییٚلہِ تور گژھکھ، کلمہٕ پٔرۍ زِ۔ تہٕ حضرت سعد فرماوان، مےٚ دوٚپ، بہٕ ییٚلہِ واپس آس مکہ شریف، کینٛہہ کالا اوس گوٚمُت، بہٕ ووتُس واپس۔ مےٚ دوٚپ اَتہِ، مےٚ دوٚپ، ہو، ییٚتہِ ما چھُ کینٛہہ واقعہ پیش آمُت، نوٚو کانٛہہ؟ تِمو دوٚپ، نوٚو نہ واقعہ پیش کانٛہہ، البتہ محمد صلی اللہ علیہ وسلمن چھُ کوٚرمُت نبوتُک دعویٰ۔ محمد صلی اللہ علیہ وسلمن چھُ کوٚرمُت نبوتُک دعویٰ۔ تہٕ البتہ اکھ نفر چھُس پتہٕ پتہٕ۔ کٔژ؟ أکۍ نفرن پوٚر تُہُنٛد کلمہٕ، بیٚیہِ نہ مونُس نہٕ کٲنٛسے۔ دوٚپنَس، کٔمۍ؟ دوٚپنَس، ابو بکر صدیق۔ ابو بکر رضی اللہ عنہ۔ بس أکۍ نفر۔ توے پرٛژھو أکۍ شخصن رسول پاک صلی اللہ علیہ وسلم، حضرت، تُہۍ چھِو دیٖنٕچ دعوت دِوان، کلمٕچ دعوت، سۭتۍ کٔژ نفر چھِو؟ فرمووُس، زٕ چھِم سۭتۍ۔ کٔژ؟ زٕ نفر چھِم سۭتۍ۔ مگر عجیٖب معاملہٕ چھُ، تِمو منٛز چھُ اکھ آزاد، اکھ چھُ غلام، عبد و حر، عبد و۔ تٔمۍ نفرن پرٛژھُس، یہِ حُرٌ کُس حض چھُ، آزاد کُس چھُ؟ دوٚپُس، ابو بکر صدیق۔ یہِ غلام کُس؟ دوٚپنس، زید ابن حارثہ، زید ابن۔ حضرت سعد فرماوان، چوٗنٛکہِ مےٚ اوس أمۍ تٔتی ووٚنمُت، یہِ صاحب چھُ خۄداے سُنٛد نبی۔ تہٕ بہٕ ہسا سمکھیوس نہٕ ڈائریکٹ رسول اللہ صلی اللہ علیہ وسلمن کینٛہہ، بہٕ گوس گۄڈٕ ابا بکر صدیقن نِش، کیٛازِ مےٚ بوٗز لُکو نِش کہِ ابو بکر صدیقٕے یوت چھُ تٔمِس سۭتۍ، بیٚیہِ نہٕ کٕہٕنۍ۔ مےٚ ووٚن تٔمِس، دوٚپمَس، ہے، مےٚ سۭتۍ آو یِتھ کٲٹھۍ واقعہ پیش، تہٕ بہٕ تہِ پَرٕ کلمہٕ۔ تِمو دوٚپُس، ہے، وَلہٕ بہٕ دِمَتھ پانَس سۭتۍ۔ نیوٗن پانَس سۭتۍ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ پوٚر تٔمۍ کلمہٕ۔ تہٕ حضرت ابو بکر صدیق، یہِ اوس جوان، مگر أہنٛدۍ والد صٲبَن پوٚر نہٕ کلمہٕ۔ یِتھَے کٲٹھۍ چھِ خبر کۭتیٛاہ جوان، یِمو کلمہٕ پوٚر تہٕ والد صٲبَن پوٚرُکھ نہٕ کلمہٕ کِہیٖنۍ۔ وننُک مطلب چھُ یہِ کہِ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن کوٚر مےٚ مدد یتھ دیٖنس منٛز، مگر جوانو سۭتۍ۔ کٕمو سۭتۍ؟ جوان۔ جوان، 18 وُہٕرۍ، 20 وُہٕرۍ، 19 وُہٕرۍ، 17 وُہٕرۍ، 25 وُہٕرۍ، یِمے یِمے جوان ٲسۍ۔ تہٕ صحابہٕ صٲبن ٲسۍ یِمے جوان پٮ۪وان یاد کہِ سٲنۍ جوان چھِ جان تہٕ پان ونان رسول پاک صلی اللہ علیہ وسلمس۔ تہٕ اما سٲنۍ نوجوان کِتھ کٔنۍ گژھن فاسق تہٕ فاجر؟ یِم کِتھ کٔنۍ بنن نافرمان؟ تِمن ٲسۍ یِمے جوان برونٛٹھ کُن یِوان۔ أکِس جوان سٕنٛز شکایت کرنہِ آو والد صٲب تُہُنٛد در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ بیٚیہِ کوٚت گژھِ ہن؟ اوٗرۍ آسہِ ہا یِوان شکایت کرنہِ۔ خاندارٮ۪ن ٲس شکایت کران خاندار سٕنٛز در خدمت رسول اکرم۔ خاندار یی ہا تہٕ سُہ تہِ اوس کران شکایت ہنسٕے۔ غلام ٲسۍ یِوان، یا رسول اللہ صلی اللہ علیہ وسلم، ہتہٕ حض، بہٕ حض ستووُس ییٚمہِ آقاہن، بہٕ ستووُس ییٚمہِ آقاہن۔ یعنی میٲنِس آقاہس کٔرۍتو نصیحت، اَنُن سا بُلٲیِتھ تہٕ أسۍ کران أمِس نصیحت۔ سٲری ٲسۍ واتان أتھۍ دربارس منٛز۔ اَکہِ دۄہ آیہِ خاتوٗن اکھ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تشریف فرما، امہِ خاتوٗنہِ ووٚن، حضرت، مےٚ حض اوس کینٛہہ عرض کرُن۔ فرموس، وَن سا، کیٛاہ چھُے وَنُن؟ دوٚپُن، نہ حض، بہٕ ہٮ۪کہٕ نہٕ سارنٕے تھی ؤنِتھ کینٛہہ۔ چھُنہ کانٛہہ خاتوٗن یِوان کُنہِ ساتہٕ، مےٚ حض اوس کینٛہہ وَنُن، تہٕ سارنٕے تھی کَتہِ وَنہِ؟ یا کُنہِ ساتہٕ چھُ نفر تہِ کانٛہہ مرد یِوان، دَپان، بہٕ نہ حض ہٮ۪کہٕ سارنٕے تھی ؤنِتھ کینٛہہ، مےٚ چھُ وَنُن الگ۔ فرموس، ٹھیٖک، کیٛاہ چھُے ژےٚ وَنُن؟ دوٚپُن، بہٕ حض وَنہٕ الگ۔ تشریٖف نیوٗ رسول اللہ صلی اللہ علیہ وسلم دوٗر پہنتھ، ہوکُن پہنتھ۔ تَمہِ خاتوٗن دِژ یِتھ کٲٹھۍ دٔچھُن کھووُر نظر۔ زن اوس وٕچھان کیٛاہ تام۔ دوٚپنس، ییٚتٮ۪تھ نہ حض ہیٚکِو، ہوٚتٮ۪ن حض وَنو۔ توٚتَتھ نیوٗ تشریٖف رسول اللہ صلی اللہ علیہ وسلم۔ تَتہِ دِژٕن دٔچھُن کھووُر نظر، دوٚپُن، اَتٮ۪تھ نہ حض کینٛہہ، ہوٚتٮ۪ن حض وَنو۔ یہِ چھُ پکناوان، گۄڈٕ وَنان ییٚتٮ۪ن، پتہٕ ییٚتٮ۪ن، پتہٕ ییٚتٮ۪ن۔ صحابہٕ صٲب زانن أمِس خاتوٗنہِ۔ تِمن چھِ پتہ، یہِ چھُ بِچور تھوڑا دٮ۪ماغ کِنۍ کمزور پہنتھ۔ صحابہٕ صٲب چھُ پکان پتہٕ پتہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت، یہِ حض کریو وقت ضایع، یہِ کریو تۄہہِ وقت ضایع۔ تہٕ أمِس نہ حض چھُنہٕ بِچارِ دٮ۪ماغ تیوٗت کِہیٖنۍ، یہِ حض کریو وقت ضایع۔ بِہِتھ أنِو حض تشریٖف، مہ حض بوٗزِوس۔ یِمو منٛز ووت اکھ صحابہٕ صٲب اکھ، دوٚپنس، حضرت، مہ حض بوٗزِوس، أمۍ سُنٛد نہ حض چھُنہٕ کانٛہہ بوزنٕے۔ أمۍ سُنٛد چھُنہٕ کانٛہہ۔ یعنی یہِ اگر مدیٖنہ پاکس منٛز کٲنٛسہِ نفرس وَنہِ، ہے، مےٚ ٲس کتھ کرٕنۍ، سُہ بوزِ نہٕ أمِس کینٛہہ۔ تٔمِس چھِ پتہٕ، یہِ چھِ مٔتۍ خیالس، أمِس کیٛاہ بوزٕ بہٕ؟ أمِس چھُنہٕ کانٛہہ توجہٕے کران، نہ، آ، چھُنہٕ بوزنٕے کانٛہہ۔ ییٚلہِ تُہۍ تہِ مہ بوٗزِوس، مہ حض بوٗزِوس۔ فرمووُکھ، اے صحابہ، أمِس چھُنہ کٕہٕنۍ بوزان مدیٖنس منٛز؟ نہ حض کٕہٕنۍ نہٕ۔ فرمووس، ییٚلہِ أمِس کٕہٕنۍ بوزان، بہٕ تہِ بوزس نہ۔ تہٕ بہٕ تہِ بوزس نہ۔ فرموو، واللہ، اگر سٲرسٕے مدیٖنس نژنایم، دَپیم، ییٚتٮ۪تھ نہٕ کینٛہہ، ہُتٮ۪تھ وَنَے، ہُتٮ۪تھ نہٕ کینٛہہ، ییٚتٮ۪تھ وَنَے، قسم پروردگار سُنٛد، بہٕ پَکس پتہٕ پتہٕ، بہٕ پَکس سٲرسٕے مدیٖنس، سٲرسٕے۔ أمِس آسہِ ضروٗر کینٛہہ نتہٕ کینٛہہ وَنُن۔ اس لیے سٲری ٲسۍ واتان ییٚتہِ دربارس منٛز پنُن دُکھ ہٮ۪تھ، پنٕنۍ شکایتہٕ ہٮ۪تھ۔ تہٕ اکھ والد صٲب آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ یہِ لڑکہٕ عبداللہ، تہٕ أمِس کٔرۍتو نصیحت، أمِس کٔرۍتو۔ فرمووُس، ٹھیٖک چھُ۔ اوٚنُکھ ہے، تٔمۍ کٔر شکایت۔ کیٛاہ ٲس تٔمِس شکایت کرٕنۍ، سۄ کٔر۔ آو حضرت عبداللہ تہِ۔ امہِ پتہٕ فرمووُس رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ عبداللہ آو، سلام کلام کرنہٕ پتہٕ فرمووُس عبداللہ، عرض کوٚرُن، یا رسول اللہ، کیٛاہ حض؟ فرمووُس، الم اخبر انک تقوم اللیل و تصوم النہار؟ فرمووُس، مےٚ آیہِ اطلاع، مےٚ بوٗز، شکایت آیہِ چٲنۍ، کیٛاہ؟ ژٕ چھُکھ راتس آسان ہُشارٕے نماز پران۔ نہ، شکایت کیٛاہ ٲس؟ وارٕ چھُو دَپان، ژٕ چھُکھ راتس آسان کیٛاہ کران؟ راتس چھُکھ ژٕ نماز پران، شۄنٛگان چھُکھ نہٕ کِہیٖنۍ۔ الم اخبر انک تقوم اللیل و تصوم النہار۔ بیٚیہِ چھُکھ نفل روزٕ تھاوان ژٕ لگاتار، ژھٮ۪ڈراوان چھُکھ نہٕ زٕہٕنۍ، ژھٮ۪ڈراوان چھُکھ نہٕ۔ یہِ بوٗز مےٚ شیٚچھ، یعنی صحیح چھا کِنہٕ غلط؟ عرض کوٚرُن، نعم یا رسول اللہ۔ حضرت، بالکل صحیح حض چھُ۔ یعنی یہِ وننہٕ چھُ آمُت تۄہہِ، تہِ چھُ صحیح۔ فرموس، لا تفعل۔ نہ، یہِ مہٕ کر کینٛہہ، یہِ مہٕ کر۔ تیٚلہِ کیٛاہ کر؟ فرموس، قم ونم۔ قم۔ فرموس، آرام کر راتس، تہجد تہِ پر۔ آرام تہِ کر، تہجد تہِ پر۔ وصم وافطر۔ روزدر تہِ روز، مگر ژھٮ۪ڈراو تہِ۔ اس لیے اجازت چھُنہٕ میون لگاتار روزدر روزنس، رٲتۍ راتس ہُشار روزنس۔ فرموس، ولجسدک علیک حق، ولعینک علیک حق۔ فرموس، چانٮ۪ن أچھن ہُنٛد چھُنہ ژےٚ پٮ۪ٹھ حق، چانہِ جسمُک چھُنہ ژےٚ پٮ۪ٹھ، اتھ جسمس تہِ کم از کم آرام و راحت۔ نیر سا، پابندی چھےٚ، أزکہِ پٮ۪ٹھ ہیٚکہِ نہٕ روزدر روٗزِتھ کینٛہہ، رٮ۪تس منٛز ترٛےٚ دۄہ۔ کٔژ؟ بس ٹوٹل ترٛےٚ دۄہ۔ 27 دۄہن دُلۍ کھاو۔ چھُ أتھی۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھُم کم گژھان، یہِ چھُم گژھان۔ اتھ کٔرۍتو اضافہٕ کینٛژھا۔ ترٛٮ۪ن دۄہن کٔرۍتو۔ ییٚلہِ وٕچھُکھ، یہِ چھُنہٕ تیار ترٛٮ۪ن دۄہن خٲطرٕ کِہیٖنۍ، فرموس سا، نیر گژھ 10 دۄہن روٗزِ روزدر۔ 20 دۄہن دُلۍ کھاو، 10 دۄہن روزدر۔ یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، اتھ ہُررٲوتم کینٛژھا، اتھ کٔرۍتم اضافہٕ، کٔرۍتم اتھ کینٛژھا۔ فرموس ہسا، نیر گژھ صومِ داؤد علیہ السلام تھٲیزِ، اکہِ دۄہ روزدر، اکہِ دۄہ دُلۍ کھاو، اکہِ دۄہ روزدر، اکہِ دۄہ دُلۍ کھاو، اکہِ دۄہ روزدر، اکہِ دۄہ۔ خۄداے سُنٛد بنٛدٕ گوٚو ادٕ امہِ خٲطرٕ تیار۔ تہٕ صحابہ کرامن ٲس نہ پتہ، سٲری یِتھی آسن، سٲری اُمتٕکۍ نوجوان، یِتھی متقی تہٕ پرہیزگار، یِتھی خۄدایس لول برن وٲلۍ۔ تِمن کتہِ ٲس سٲنۍ پتہ، یِم آسن راتس پب جی گِنٛدان۔ مےٚ نِش آیہِ زنان مۄڑ اکھ ودان ودنٕے بِچٲر، اتھ کیٛاہ کرِ ہے؟ یِم چھِ یِوان یِم زنان مۄڑ، اوترٕ تہِ ٲس اکھ آمٕژ، مےٚ چھُ اوٚنمُت سۭتۍ، خاندار تہِ سۭتۍ، ودان دۄشوے بٲژ۔ ہتہٕ حض، یہِ حض چھُ نشہٕ کران، یہِ حض چھُ کران۔ یِمن نشہٕ والٮ۪ن چھُنہٕ پتہٕ دٮ۪ماغ تہِ سیوٚد آسان۔ بس۔ بہٕ اوسُس تٔمِس وَنان اورٕ، بہٕ اوسُس، زَن اوس نہٕ سُہ بوزنٕے۔ اہن حظ، سُہ تٔمِس گوٚمُت بِچارَس دٮ۪ماغسٕے خبر کیٛاہ تہٕ سُہ کیٛاہ بوزِ۔ نہ حظ، ییٖتۍ ییٖتۍ وُلۍ چھِ گٔمٕتۍ مٲلِس ماجہِ، ییٖتۍ ییٖتۍ وُلۍ حظ وُلۍ، دِلہِ جِگرَس کَتھ گژھنَس نہ۔ دٔہمہِ چھُس پَران، نیٚچوٗ TDCس چھُ پَران، یِم چھِ لٔگمٕتۍ کَتھ کُن؟ نَشَس کُن، سارَس کُن، ژوٗرَن کُن۔ وۄنۍ کیٛاہ بَنٮ۪س؟ اکھ لڑکہٕ اوٚنُکھ مےٚ پٮ۪ٹھ، مےٚ نِش، مےٚ باسیو سُہ بالکلٕے ژھیوٚٹ کلہ۔ مےٚ دوٚپُس، "ژٕ کٔژمہِ پران؟" دوٚپُن، "سیونتھس۔" کیٛاہ؟ دوٚپُس، "ژٕ چھُکھا نشہٕ کران؟" دوٚپُن، "اہن حظ، گوٚمُت چھُ عادت۔" تہٕ موج ٲسٕس سۭتۍ، بیٚیہِ مول، بوے اوسُس سۭتۍ۔ مےٚ دوٚپ، "ژےٚ کِتھ کٲٹھۍ گوٚو یہِ عادت؟" دوٚپُن، "حظ، یِمو لڑکو کوٚر مےٚ عادت، وۄنۍ کیٛاہ کرٕ؟" مےٚ دوٚپ، "پونٛسہٕ کَتہِ چھِ اَنان؟ یہِ درٛوگ یِوان؟" دَپان چھُ، "واریاہ درٛوگ آسان۔" دوٚپُن، "اہن حظ، درٛوگ حظ چھُ واریاہ، چالاک تَپٲرۍ کِنۍ۔" مےٚ دوٚپ، "پونٛسہٕ کَتہِ چھِ اَنان؟" دوٚپُن، "ژوٗر حظ کَران۔" کیٛاہ کَران؟ ژوٗر کَران۔ دوستو، کیٛاہ گژھِ أمِس مٲلِس ماجہِ؟ گژھٮ۪س نا؟ أمِس آسن خبر کۭژاہ وۄمید، مےٚ سوٗز خۄدایَن اولاد، وۄنۍ پَرٮ۪م یہِ، وۄنۍ لیکھِ یہِ، پَتہٕ تھٲوِ میون ناو زِندٕ۔ یہِ گوٚو بِچور، یہِ گوٚو دُنیا نِش تہِ تہٕ دیٖن نِش تہِ۔ نہ چھُ أمِس دیٖن، نہ چھُ أمِس دُنیا۔ اہن حظ، ییٚمِس بِچارَس دٮ۪ماغٕے خراب گوٚو، سُہ کیٛاہ دیٖن، تٔمِس کیٛاہ دُنیا آسہِ؟ تہٕ صحابہ کرام ییٚلہِ وٕچھان ٲسۍ پنٛنٮ۪ن نوجوانن کُن، یِمن ٲس پتہ سٲرٕے اُمت آسہِ قیامتس تام یِژھٕے اَمے معیارٕچ۔ پننہِ خواتیٖن آسہِ پٮ۪وان یاد، خواتیٖن۔ اور یِم پکان آسہٕ تہٕ کلہٕ پٮ۪ٹھ کھۄرن تام اوس ژادرِ پٹہِ سۭتۍ آسان تِمو پننِس پانس کُنُے کوٚرمُت۔ اور فجرس پٮ۪ٹھ آسہٕ بیٚہوان جاے نمازن پٮ۪ٹھ، تِکیٛازِ زیادٕ ما اوس یہِ کٲم کارا تہِ کِہیٖنۍ۔ زیادٕ وقت اوس گُزران کتھ سۭتۍ؟ ذِکر اذکارن سۭتۍ، تلاوتس سۭتۍ۔ اَکہِ دۄہ اوٚن تشریٖف رسول پاک صلی اللہ علیہ وسلمو چاشتہٕ وِزِ، کٔژِ وِزِ؟ اشراقس نہٕ کینٛہہ، چاشتہٕ وِزِ۔ یہِ چھِ رِوایتس منٛز حظ۔ صُبحٕچ نماز پرنوو فجرس پٮ۪ٹھ، پتہٕ آے نہٕ واپس کِہیٖنۍ۔ زوجہ محترمہ اکھ ٲس، سۄ ٲس أتی پننہِ جاے نماز پٮ۪ٹھٕے کران، پران کلمات۔ نبی کریم صلی اللہ علیہ وسلم اوٚن تورٕ تشریٖف، فرموو، "ژٕ چھُکھا تنہٕ پٮ۪ٹھ ییٚتھٕے؟" عرض کوٚرُن، "اہن حظ۔" عرض کیٛاہ کوٚرُن؟ نہ حظ، فجر نماز کر چھِ؟ اشراق کر چھِ؟ چاشت۔ تہٕ یی اوس ذہنس منٛز صحابہ کرامن کہِ ییٚمہِ اُمتچہِ سارے خواتیٖن آسن اَمے معیارچہِ، ییٚمہِ اُمتٕکۍ سٲری نوجوان آسن اَمے معیارٕکۍ، اس لیے اوس تِمن تعجب گژھان۔ عرض کوٚرُکھ، "ان ذلک لکائن یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ گژھیا؟" فرمووُکھ، "نعم، واشد منہ، اَمہِ کھۄتہٕ زیادٕ سخت گژھِ۔" اَمہِ کھۄتہٕ زیادٕ سخت کیٛاہ حظ گژھِ؟ فرمووُکھ، اے صحابہ، اَمہِ کھۄتہٕ زیادٕ گژھِ سخت یہِ، ییٚلہِ میٲنۍ اُمت نیک کامٮ۪ن سمجھِ، یہِ چھِ غلط، کیٛاہ چھِ؟ اور یہِ غلط آسہِ، تَتھ سمجھن صحیح۔ یعنی خٲرس سمجھن شر، شرس سمجھن خٲر۔ شرس کرن سپورٹ، کیٛاہ کرنس؟ شرس کرن سپورٹ، بُرٲیین کرن سپورٹ، نژنس کرن کیٛاہ؟ سپورٹ، ڈانسن کرن سپورٹ۔ اور دیٖنس دپن، أمِس چھنہٕ ضروٗرت کینٛہہ تہِ، یہِ چھُ ترقی منٛز رُکاوٹ، یا کیٛاہ کیٛاہ لیبل لاگنس۔ دوستو، أسۍ چھِ تٔتھۍ دورس منٛز چلان، چھا چلان کِنہٕ؟ چلو، خۄداے سٕنٛدِس تٔہنٛدِس خۄدایتس منٛز چھا کمی؟ مگر نۄقصان چھُ کران انسان پننِس پانس۔ اور قرآن پاکس منٛز چھُ، مرن وول چھُ مران، خۄش کیٛاہ گژھِ، توتہِ گوٚو نہٕ خۄش، بُتھِ بُتھِ دِوان۔ حتى إذا جاء أحدكم الموت قال رب ارجعون لعلي أعمل صالحا فيما تركت كلا۔ سبحان اللہ۔ فرموو، ییٚلہِ مرن وٲلِس موت چھُ یِوان، کیٛاہ؟ آز موت نیوٗ ملائکو پانس سۭتۍ۔ خدایا، استغفر اللہ، نجات، استغفر اللہ۔ فرمووُس، یہِ چھُ تَمہِ ساتہٕ وَنان، "رب ارجعون، حتى إذا جاء أحدهم الموت قال رب ارجعون، یا رب، مےٚ سوز واپس، ہے ملائکو، مےٚ ترٛٲیتو یَلہٕ، ہے بہٕ گژھٕ ہا واپس۔" کیٛازِ گژھکھ واپس؟ "لعلي أعمل صالحا"، وۄنۍ کرٕ ہا بہٕ اعمالِ صالحہ، بہٕ کرٕ ہا نیک اعمال۔ "فيما تركت، فيما تركت"، یُس مےٚ وقت زندگی دُنیاہَس منٛز ضایع گوٚو، مےٚ کٔر کوتٲہی خۄدا سٕنٛدٮ۪ن احکاماتن منٛز، مےٚ سوٗزتو واپس۔ وۄنۍ کرٕ ہا نہٕ بہٕ کوتٲہی کینٛہہ، "فيما تركت"۔ "كلا"، ہرگز نہٕ۔ ژٕ ہیٚککھ نہٕ واپس گٔژھِتھ کینٛہہ۔ "إنها كلمة هو قائلها ومن ورائهم برزخ إلى يوم يبعثون"۔ فرمووُس، ژےٚ چھُے روزُن برزخس منٛز قیامت کِس صُبحس تام، قیامت کِس۔ خدایا نجات۔ پیوٚو برزخس منٛز۔ لچھِ بٔدی لُکھ آسن برزخس منٛز پیٚمٕتۍ سجیٖنس منٛز، أڑۍ آسن علیٖنس منٛز۔ أڑۍ آسن علیٖنس منٛز۔ اور قیامت یی، تمہِ ساتہٕ ونن تِم افسوس، "يا ويلنا من بعثنا من مرقدنا"۔ ہاے، أسۍ کٔمۍ کٔڑۍ کھٲلۍ پننیو قبرو منٛز۔ اوٚتانۍ ٲس گنٛڈ گنٛڈ، وۄنۍ چھَس نہٕ گنٛڈ گنٛڈ تہِ۔ وۄنۍ چھُنہ سیوٚدُے جہنمس گژھُن، اوٚتانۍ ٲسۍ جہنمٕکۍ اثراتٕے یوت برزخس منٛز۔ جنتہٕ والٮ۪ن چھُ جنتس گژھُن، اوٚتانۍ ٲسۍ جنتٕکۍ اثراتٕے یوت۔ من بعثنا من مرقدنا۔ آواز یی، هذا ما وعد الرحمن وصدق المرسلون۔ سبحان اللہ۔ ییٚمہِ کُے وعدٕ اوس کوٚرمُت اللہ تبارک تعالیٰ ہن، ساروی نبیو فرمو پوٚز، ساروی نبی فرمو پوٚز۔ خلاصہٕ چھُ یہِ کہِ اللہ تعالیٰ ہن سوٗزۍ اَسہِ کُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو بدلو کائنات کٮ۪ن انسانن زندگی، بدلوکھا کِنہٕ نہٕ؟ نہ حض، بالکل بدلووُکھ سورُے۔ دل بدلٲیِکھ، رہن سہن بدلووُکھ۔ یِم خۄدایَس نِش دوٗریمٕتۍ ٲسۍ، تِم آیہِ خۄدایَس نزدیٖک۔ یِم نہٕ پہچانان ٲسۍ رۄبَس، تِمن آیہِ رۄب سٕنٛز پہچان۔ یہِ واقعہ آسِوٕ تۄہہِ بوٗزمُت، ٲخری واقعہ، یہِ دۄہراو بہٕ تۄہہِ برونٛٹھ کَنہِ۔ مُمکِن کٲنٛسہِ ما آسہِ نہٕ بوٗزمُت کینٛہہ تہٕ سُہ بوزِ۔ رِوایت چھِ کران حضرت عدی رضی اللہ تعالیٰ عنہ۔ یہِ چھُ حاتم طیس صاحبزادٕ، حاتم طیس۔ حاتم طیَن چھُنہٕ اسلام، دورِ اسلام وُچھمُت، مگر تِہنٛدِ اولادو چھُ کلمہٕ پوٚرمُت، تِمو منٛز چھُ اکھ حضرت عدی تہِ رضی اللہ تعالیٰ عنہ۔ حضرت عدی فرماوان، بہٕ ہسا اوسُس در خدمت رسول اکرم صلی اللہ علیہ وسلم، بۄچھِ ہوٚت نفرا اکھ آو۔ یہِ اوس سٮ۪ٹھاہ کمزور تہٕ ناتوان گوٚمُت۔ یہِ اوس ونان، الجوع، الجوع۔ جوع معنی گوٚو بۄچھِ۔ یعنی یا در خدمت رسول اکرم صلی اللہ علیہ وسلم، حضرت بۄچھِ مورُس، مےٚ حض چھِ بۄچھِ۔ آو تہٕ بیوٗٹھ۔ پٔہر کھنٛڈ گوٚو، بیٛاکھ شخص آو، سٮ۪ٹھاہ غمزدٕ، پریشان۔ أمِس کیٛاہ چھُ گوٚمُت؟ أمِس چھُکھ لوٗٹھ کوٚرمُت۔ یہِ چھُ نیٚبرٕ کَنۍ روٚٹمُت جوانو، أمِس چھُکھ اوٗنٹ تہِ نیوٗمُت، یہِ کینٛژھا أمِس چندس اوس، تہِ تہِ نیوٗہَس، تہٕ بیٚیہِ اوٗنٹس پٮ۪ٹھ اوس، تہِ تہِ نیوٗہَس۔ گژھُن چھُ أمِس خبر کوٚت۔ اکھ شخص آسہِ گاڑِ منٛز، گٲڑۍ نِیَس وَتہِ، سُہ کوٚت گژھِ وۄنۍ؟ تَمہِ زمانہٕ اوس نہٕ بِچور ہٮ۪کان، کُس پَکہِ ہے پیدل ریگِستانَس منٛز یوٗت؟ اوٗنٹ اوس آسان سۭتۍ، لہذا نیوٗکھ أمِس سورُے۔ یہِ تہِ آو تہٕ بیوٗٹھ۔ سٲری ٲسۍ یِوان أتھۍ دربارس منٛز۔ ابو جہلس نِش کُس گژھِ ہے؟ قرآن پاکن فرمو، أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم۔ أرأيت الذي يكذب بالدين۔ تۄہہِ وٕچھوٕ نا سُہ شخص، ییٚمِس برونٛٹھ کَنہِ قیامتُک تذکرٕ چھُ یِوان کرنہٕ، سُہ دَپان، قیامت ویامت یی نہٕ کِہیٖنۍ۔ ٹکے جواب۔ مالدار چھُ واریاہ، مگر بے رحم چھُ۔ کوتاہ بے رحم؟ فذلك الذي يدع اليتيم، يدع اليتيم۔ زیٚوِ سۭتی یوت چھُنہٕ یہِ ڈانٛٹھ کران کینٛہہ، بلکہِ اگر یتیٖم أہنٛدِس دروازس پٮ۪ٹھ یی، یہِ چھُ تٔمِس دَکہٕ دِوان دِوان کڑان گیٹہٕ نٮ۪بر۔ کیٛاہ کڑان؟ کٔمِس؟ یتیٖمس حض، یتیٖمس۔ لۄکُٹ یتیٖم آو، أمِس چھِ دِوان ٹَپ، دِوان دَکہٕ، ژھٕنان نٮ۪بر کٔڑِتھ۔ ژَل۔ یہِ فرموو اللہ تعالیٰ ہن۔ اور کُس گژھِ؟ ابو جہلس نِش۔ اکھ شخص اوس کٕنان سودا، سوداگر۔ پوکٲرۍ ٲسۍ نہٕ آسان تِم برونٛٹھ۔ پٔتۍ کِنۍ تُلان سۄ گٹھرِ تہٕ ییٚمِس بنجارا تہِ چھِ وَنان، بنجٲرۍ۔ سوداگر اوس، آو مکہ شریف، چھُ کٕنان سودا۔ اَتہِ ہیوٚتُس ابو جہلن۔ نیوٗن یہِ سورُے بۄکھچا تہٕ ژاو اندر۔ اورٕ چھُنہٕ نیرنٕے۔ یہِ بِچور چھُ سوداگر نیٚبرٕ کَنۍ پرٛاران۔ یہِ چھُ وَنان أمِس، ہے، مےٚ حض گژھِ پونٛسہٕ۔ ہے، مےٚ تَتہِ کٔر حض ڈانٛٹھ تہٕ ژھُنُکھ کٔڑتھٕے۔ کھیٚیہِ حض ژےٚ پونٛسہٕ سٲری۔ وۄنۍ چھُ گژھان أکِس تہِ، بیٚیِس تہِ، أکِس تہِ۔ ہے، بہٕ حض چھُس سوداگر، ہے، مےٚ ہا نیوٗ یِم سودا، یِم نہ چھِ مےٚ پونٛسَے دِوان۔ تِمو دوٚپُس، ہے، خاموش، ژھۄپہٕ کر۔ کیٛازِ؟ یہِ حض چھُ سید الوادی۔ کیٛاہ چھُ؟ یہِ چھُ سید الوادی، یہِ چھُ سردار ییٚمہِ بستی ہُنٛد۔ اورٕ ہیٚکہِ نہٕ کٕہٕنۍ، نیر گژھ۔ نیر گژھ، أمِس اور مہٕ گژھ کِہیٖنۍ، نہ یی سۭتۍ اورٕ کانٛہہ۔ یہِ چھُ دَپان، ہے، بہٕ کیٛاہ کَرٕ؟ أکِس چھُ وَنان، بیٚیِس تہِ، بیٚیِس تہِ۔ أکِس نفرَس دوٚپنَس، ہے، مےٚ کٔرۍتو مدتھا، ییٚتہِ کَرِ مےٚ کانٛہہ مدد؟ تٔمۍ دوٚپُس، ہے، ییٚتہِ کَرِ نہٕ کٕہٕنۍ مدد، البتہ ہُہ چھُ جوان اَکھ ہُتٮ۪تھ، أمِس چھُ ناو محمد صلی اللہ علیہ وسلم۔ ژٕ گژھ أمۍ سٕے نِش، أمِس وَرٲے کَرِ نہٕ مدد کٕہٕنۍ۔ تٔمِس تہِ اوس نا پتہ، یہِ گژھِ أمِس سۭتۍ۔ ہۄپٲرۍ کِنۍ گوٚو سُہ نفر ابو جہلس، دوٚپنَس، ہے، یہِ گوٚو یہِ سوداگر محمد صلی اللہ علیہ وسلمس نِش، یعنی تٔمِس ضروٗر سۭتۍ۔ آز یی ژےٚ موقعہٕ، آز کٔرۍ ژٕ خوٗب گُستٲخی۔ دوٚپنَس، ہے، بالکل صحیح ہے چھُ۔ تٔمِس گوٚژھ نا حیٖلہٕ یُن۔ بس، نیوٗ تشریٖف رسول اللہ صلی اللہ علیہ وسلمو، سوداگر چھُ سۭتۍ۔ نیٚبرٕ کَنۍ بجٲوٕکھ أمِس یہِ کُنڈی۔ ٹھک ٹھک کوٚرُس، اورٕ درٛاو خشمہٕ تہٕ ابو جہل زبردست۔ أمِس چھُ مےٚ گُستٲخی کَرٕنۍ، أمِس چھُ خبر کیٛاہ کَرُن۔ فرمووُس، ییٚمِس چھُ ژےٚ سودا نیوٗمُت؟ اہن حض آ۔ نہ، پونٛسہٕ کیٛازِ دِتِس نہٕ؟ چلو، أمِس دِ پونٛسہٕ۔ تٔمِس ؤژھ نٹھ ابو جہلس، سُہ ژاو اندر، تَتہِ کٔڑِن پونٛسہٕ تہٕ کٔرِن أمِس سوداگرس حوالہٕ۔ سوداگرن کوٚر شُکریہ تہٕ درٛاو۔ رسول اللہ صلی اللہ علیہ وسلمن نیوٗ تشریٖف۔ ہُہ نفر آو یپٲرۍ کِنۍ، دوٚپنس، "ہے، ژےٚ پونٛسہٕ دِتۍ أمِس سوداگرس، بیٚیہِ نہٕ ژےٚ کِہیٖنۍ ووٚنُتھ نہٕ محمد صلی اللہ علیہ وسلمس۔ ژےٚ دَپیوتھ بہٕ کَرٕ اَزہو، بہٕ کَرٕ یہِ گُستٲخی کَرٕ۔" دوٚپنَس، "ہے، کوٹھس اوس سُے اِرادٕ، مگر ییٚلہِ مےٚ زٮ۪و ہیٚژ کھولنہِ یوت، مےٚ ہسا وُچھ اکھ بلاے اکھ، یۄس نہٕ مےٚ وُچھمٕژ چھِ ییٚتہِ دُنیاہَس منٛز کِہیٖنۍ۔ تٔمِس اوس یوٗت ٲس، تٔمۍ اوس وُژرومُت یہِ۔ سۄ ٲس کران اِنسان سٕنٛدۍ پٲٹھۍ کلام۔" کیٛاہ؟ تٔمۍ دوٚپ، "ابو جہل، آز نینگلاوتھ بہٕ ژٕ، اگر ژےٚ گُستٲخی کٔرٕتھ۔" کیٛاہ؟ مےٚ ہسا اوس نٹھ، بہٕ ژاس اندر، اورٕ أنِم تہٕ پونٛسہٕ کٔرمَس حوالہٕ۔ بہرحال، حضرت عدی فرماوان، یُس یہِ بۄچھِ ہوٚت اوس، یہِ تہِ آو اوٗرۍ۔ ییٚمِس لوٗٹھ کوٚرُکھ، یہِ تہِ آو۔ اَمہِ پتہٕ کیٛاہ ارشاد فرمو، یہِ چھُ بوزُن۔ اَمہِ پتہٕ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم، فرموس، "اے عدی"، یعنی وٕنکِس کٔرٕتھ، ییٚمۍ کٔر شکایت غُربتٕچ، ییٚمۍ کٔر شکایت ڈاکوَن ہٕنٛز۔ ترٛےٚ پیشن گویی فرمایس، ترٛیٚیو منٛز ٲس اکھ یہِ۔ فرموس، "اے عدی، ان طال عمرک، اگر پروردگارن ژےٚ وٲنٛس زیٖٹھ دِژٕے، ژےٚ سمکھِ اکھ خاتوٗن اکھ، سۄ آسہِ کُنی زٔنۍ، سۭتۍ آسٮ۪س نہٕ کٕہٕنۍ۔ سۄ یی عراق پٮ۪ٹھ۔" کتہِ پٮ۪ٹھ؟ مقامِ حیرہ پٮ۪ٹھ یی سۄ، سۄ یی خانہ کعبس، کرِ طواف تہٕ گژھِ واپس۔ تٔمِس آسہِ نہٕ پرٛژھنس کٕہٕنۍ۔ مےٚ آو دِلس منٛز خیال، حضرت عدی فرمان، مےٚ آو دِلس منٛز خیال، پروردگارا، سانہِ قبیٖلٕکۍ ڈاکوٗ کوٚت گژھن؟ سانہِ قبیٖلٕکۍ۔ تِم کِتھ کٔنۍ ترٛاون تٔمِس خاتوٗنہِ؟ تِم چھِ ڈاکہٕ ترٛاوان۔ تِمن کیٛاہ تَتھ سۭتۍ، خاتوٗن چھا یا مرد چھا؟ تِمن گژھِ سودا سامان بنُن۔ بہرحال، یہِ فرمو حضور صلی اللہ علیہ وسلم۔ وقتا گوٚو، مےٚ ہسا وٕچھ خاتوٗن اکھ کُنی زٔنۍ۔ یہِ وٕچھُم پکان، مےٚ کوٚر الیک سلیک أمِس خاتوٗنہِ سۭتۍ، مےٚ گوٚو زبردست محسوٗس، مےٚ دوٚپ افسوٗس، ییٚمِس چھُ قٲفلہٕ گوٚمُت ژھٮ۪نہٕ، یہِ چھِ پھسیمٕژ وۄنۍ کُنی زٔنۍ، أمِس کیٛاہ بنہِ؟ مےٚ ووٚن أمِس خاتوٗنہِ، مےٚ دوٚپُس، "دٮ۪دٕ صٲب، ژٕ کیٛازِ کُنی زٔنۍ؟ ژےٚ ما چھُے قٲفلہٕ گوٚمُت ژھٮ۪نہٕ؟" تٔمۍ دوٚپ، "نا گوٚبرو، مےٚ نا چھُنہٕ قٲفلہٕ گوٚمُت ژھٮ۪نہٕ کینٛہہ، بہٕ ہا چھَس کُنی زٔنۍ۔" دوٚپنَس، "سۭتۍ کُس چھُے؟" دوٚپنَس، "وحدہ لا شریک تہٕ بیٚیہِ کُس؟ یعنی مےٚ چھُنہٕ کٕہٕنۍ سۭتۍ، بہٕ چھُس کُنی زٔنۍ۔" اکھ گوٚو شرعی مسلہٕ، سُہ گوٚو الگ، پیشن گویی گٔے الگ۔ شرعی مسلہٕ گوٚو کہِ یوٗت زیوٗٹھ سفر ہیٚکیٛاہ زٔنۍ کُنی زٔنۍ کٔرِتھ کِنہٕ؟ سُہ گوٚو مسلہٕ الگ۔ یہِ ٲس پیشن گویی گژھِ۔ دوٚپنَس، "سۭتۍ کُس چھُے؟" دوٚپنَس، "وحدہ لا شریک۔" دوٚپنَس، "چھَکھ کَتِچ؟ روزان کَتہِ چھِ؟" دوٚپنَس، "عراق۔" کَتہِ؟ بہٕ آیَس عراق پٮ۪ٹھ۔ دوٚپنَس، "عراقَس چھِ واریاہ شہر چھِ، بصرہ چھُ، کوٗفہ چھُ، بغداد چھُ، واریاہ چھِ۔ ژٕ کَتہِ پٮ۪ٹھ آیَکھ؟" دوٚپنَس، "حیرہ پٮ۪ٹھ۔" کَتہِ پٮ۪ٹھ؟ دوٚپنَس، "گژھُن کوٚت چھُے؟" دوٚپنَس، "خانہ کعبہ گژھُن چھُم، سۭتۍ چھُم وحدہ لا شریک، زیارت چھَم کَرٕنۍ۔" ییٚلہِ أمۍ یِم سٲری چیٖز ؤنۍ، مےٚ پیٚیہِ سۄ پیشن گویی یاد، یۄس کینٛہہ ؤری برونٛٹھ ٲس فرمٲومٕژ رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ پیٚیہِ یاد پیشن گویی۔ مےٚ درٛاو زیٚوِ منٛز بے اختیار، صدق رسول اللہ صلی اللہ علیہ وسلم۔ پوٚز فرمو رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے سۄ خاتوٗن، یِہوٚے سۄ۔ برابر رلیو نا؟ وۄنۍ چھُ مسلہٕ، ڈاکوٗ کوٚت گٔے؟ أمِس کیٛازِ کوٚر نہٕ لوٗٹھ کٲنٛسہِ؟ ڈاکوٗ اوسُے نہٕ اَتہِ، کیٛاہ اوس؟ تِم کوٚت گٔے؟ یُس یہِ قبیٖلے بنو طے اوس، بنو طے، یِمے ٲسۍ نہٕ زیادٕ ڈاکہٕ ترٛاوان، باقٕے تہِ ٲسۍ ڈاکہٕ ترٛاوان۔ قرآن پاکس منٛز یی نہٕ ڈاکُک تذکرٕ اہلِ عربن ہٕنٛدۍ، والعادیات ضبحا، فالموریات قدحا، فالمغیرات صبحا۔ خدایا نجات۔ صُبحس پٲتۍ ٲسۍ کران حملہٕ، راتس ٲسۍ گیراو کران بستی، لۄکچہِ بستی، بٔڑ بستی، طاقت وٲلۍ۔ یُتھُے گاش آیو، بس ٲسۍ سیدن دروازو کِنۍ، داریو کِنۍ اژان اندر، تلوار ہٮ۪تھ نِکراوان سارنٕے، تمام بٲژن ختم۔ لۄکٹٮ۪ن کیو بڑٮ۪ن۔ اگر کانٛہہ اورٕ ہے واپس دفاع کرُن تہٕ مورُکھ سُہ تہِ۔ بستی منٛز ٲسۍ نہٕ کٲنٛسے تھاوان زِندٕ، لۄکٕٹۍ بٔڑۍ سٲری اُڑاوان۔ تَمہِ پتہٕ کیٛاہ ٲسۍ کران؟ لوٗٹھ کران۔ کیٛاہ؟ تیٖر نِوان، گُپن نِوان، ژھاوٕلۍ نِوان، اوٗنٹ نِوان، رۄپیہِ نِوان۔ یہِ اَتہِ اوس آسان گرٕ ویٹھ ورٕ ویٹھ، نہ حظ، سورُے ٲسۍ نِوان، سترنٛچ وترنٛچ تانۍ ٲسۍ نِوان پانس سۭتۍ، بانہٕ وانہٕ سورُے۔ پتہٕ ٲسۍ لاسٹس نار دِوان بستی تہٕ ژلان۔ یہِ چھُ قرآن پاکس منٛز، فالمغیرات صبحا، والعادیاتس منٛز چھُنہٕ صُبحٲے۔ یِہوٚے کٲمہ کارا اوس یِوان۔ قٲفلہٕ وٲلۍ ٲسۍ پکان اپٲرۍ کِنۍ، آتے جاتے جوان جماعت ٲس آسان انتظارس، استقبالس۔ قٲفلہٕ وٲلۍ آیے، یِم ٲسۍ تِمن ترٛیش چاناوان، ژۄچہِ انان گرِ بنٲیِتھ، سترنٛچ تراوان پتھر، یِمن دپان، تُہۍ دِیِو ییٚتی تشریٖف، پڑاو ترٲیِو ییٚتھی، اَسہِ دِیِو خدمتُک موقعہٕ، اَسہِ دِیِو خدمتُک۔ بس یِمن بُڈن دِوان مۄٹھ یپٲرۍ، زنٛگن دِوان مۄٹھ، نرٮ۪ن دِوان مۄٹھ، یِم چھِ، تُہۍ چھِو تھٔکۍمٕتۍ ٲسِو۔ اور یِہِنٛدۍ یِم گُرۍ کران ان لوڈ، اوٗنٹ کران ان لوڈ، تِمن تھاوان پتھر، دپان تام کھٮ۪ن یِم گاسا واسا، بیٚیہِ چاناوان تِمن ترٛیش، نوٚمن ترٛیش وغیرہ ہُہ یہِ کھیٛاناوان اتہِ، بس یِمو لنگر لوگمُت اتہِ۔ قٲفلہٕ وٲلۍ ٲسۍ حٲران گژھان، تِمو ما اوس یہِ وُچھمُتُے از تام۔ تِم ٲسۍ حٲران گژھان، دوٚپمَس، پروردگار، یہِ کۄس جماعتھا؟ نہ چھُ جان پہچان، نہ چھُ کانٛہہ رشتہٕ، نہ چھُ کانٛہہ کارٕبارا، نہ چھُ کانٛہہ یارانہ دوستانہ، یہِ کیٛاہ؟ تِم ٲسۍ دَپان یِمَن جوانَن، ہیو جوانو، اَسہِ ؤنۍتو تُہۍ کٕم چھِو؟ اَسہِ ؤنۍتو تُہۍ کَتِکۍ؟ یِم ٲسۍ نا أتھۍ بستی نٮ۪برٕ کَنہِ۔ جوان ٲسۍ تِم، أسۍ ٲسۍ ییٚتکی۔ أسۍ چھِ ییٚمے بستی ہٕنٛدۍ روزن وٲلۍ۔ قٲفلہٕ وٲلۍ ٲسِکھ وَنان، دَپان ٲسِکھ، ییٚتہِ ٲسۍ ڈاکوٗ بسان۔ کٕم؟ تِم ڈاکوٗ کوٚت گٔے؟ ییٚتہِ ٲسۍ ڈاکوٗ روزان، تِم کوٚت تہٕ تُہۍ کٕم؟ تِم ٲسۍ کَلہٕ بۄن کُن ژھٕنان، تھوڑا ندامت تہِ ٲس اَمہِ ساتہٕ۔ دَپان ٲسۍ، تِم حظ چھِ أسی۔ کیٛاہ؟ کٕم؟ یِم ڈاکہٕ ٲسۍ ترٛاوان، تِم حظ چھِ أسی۔ یعنی أسۍ چھِنہٕ بدل، أسۍ چھِ تِمے۔ قٲفلہٕ وٲلۍ ٲسِکھ دَپان، تُہۍ کِتھ کٲٹھۍ بدلیوٕ؟ ہن کُجا لوٗٹھ کَرُن، ڈاکہٕ ترٛاوُن، بے ادبی کَرٕنۍ، چوب دِنۍ مُسافِرن، کُجا اَتھ وۄنۍ چھِو تُہۍ اَنان ژۄچہِ بَنٲیِتھ گَرِ، تُہۍ چھِو آبہٕ مَشکہٕ اَنان، تُہۍ چھِو خدمت کَران، تُہۍ چھِو یوٗت اکرام احترام کَران اجنبیَن، تُہۍ کِتھ کٲٹھۍ بدلیوٕ؟ تِمو دوٚپ، اہن حظ، أسۍ حظ ٲسۍ تی، تۄہہِ پتہ چھو، أسۍ ٲسۍ تی، لوٗٹھ کرنے والے، قتل غارت کرنے والے، أسۍ ٲسۍ تِمے۔ اللہ تعالیٰ ہن کوٚر احسان اَسہِ پٮ۪ٹھ، اَسہِ کُن سوٗزِن محمد رسول اللہ۔ اَسہِ پوٚر کلمہٕ، اَسہِ کوٚر توبہٕ سارنٕے گۄنہن پرٛانٮ۪ن۔ أسۍ چھِ وۄنۍ خدمت کران مخلوقس، انسانن کران خدمت، تِکیازِ اَسہِ چھِ انسان ستٲومٕتۍ، وۄنۍ چھِ دپان أسۍ گٔژھۍ تِم گۄناہ معاف گژھٕنۍ۔ بیٚیہِ چھِ أسۍ پھیران قٲفلہٕ پتہٕ قٲفلہٕ یپٲرۍ کِنۍ یِمن دیہاتن کُنتھ گژھان۔ کانٛہہ ما سمکھِ اَسہِ سُہ انسان، سُہ دپہِ، ہے، تۄہہِ حظ چھُو مےٚ ژھاوٕج نِمٕژ تَمہِ دۄہ، تۄہہِ حظ چھُو مےٚ ژادرِ پٔٹ نِمٕژ، آز والہوس نکھٕ، آز والہوس۔ کیٛازِ اَسہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، الخلق عیال اللہ فاحب الخلق الی اللہ من احسن الی عیالہ۔ مخلوق چھو خۄداے سُنٛد عیال۔ خۄداے چھُ ٹوٹھ سُہ انسان یُس مخلوقس کیٛاہ کرِ؟ خدمت کرِ، تِمن سۭتۍ رُت سلوک کرِ۔ فرمووُکھ، أسۍ چھِ رُت سلوک کران، اَسہِ چھُ توبہٕ کوٚرمُت سٲرسٕے۔ اَسہِ چھُ توبہٕ کوٚرمُت۔ یِم ٲسۍ نوجوان، اوٚتانۍ ٲس اکھ زندگی، اَمہِ پتہٕ ٲس بیٛاکھ زندگی۔ یی چھُ یژھان دیٖنِ اسلام، یی چھُ یژھان اللہ تعالیٰ، یی ٲسۍ یژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کہِ میانہِ اُمتُک جوان گوٚژھ بنُن سٮ۪ٹھاہ نیک تہٕ صالح۔ میانہِ اُمتُک بُزرگ، یعنی بجہِ عمرِ ہُنٛد تہِ گوٚژھ آسُن نیک تہٕ صالح۔ میانہِ اُمتُک دُکاندار تہِ گوٚژھ آسُن پٔزیور۔ فرموو، من غشنا فلیس منا۔ ووٚنُکھ نا تٔمِس دُکاندارس، یُس دھوکہٕ دِیہِ، سُہ چھُنہٕ اَسہِ منٛز۔ دوستو، اسلام چھُ یی۔ کیا تو نے صحرا نشینوں کو یکتا، خبر میں نظر میں اذانِ سحر میں۔ سبحان اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ صحرا نشین، کیٛاہ ٲسۍ؟ یِم ٲسۍ خطرناک وحشی۔ یِم بنٲوُکھ تہٕ یکتا، بے مثل تہٕ بے نظیر۔ کیا تو نے صحرا نشینوں کو یکتا، خبر میں نظر میں اذانِ سحر میں۔ خبر، سبحان اللہ، صدق مقال، ماشاء اللہ، نظر، یِہٕنٛز وسعت، یِہُنٛد تصور، یِہُنٛد دٮ۪ماغ، اذانِ سحر، یِہٕنٛز بانگ۔ طلب جس کی صدیوں سے تھی زندگی کو، وہ سوز اس نے پایا انہی کے جگر میں۔ شعر تہِ کیٛاہ چھُ عجیب، سبحان اللہ۔ فرمووُکھ، زندگی ٲس پانہٕ دپان، مےٚ گوٚژھ کانٛہہ قدردانہ آسُن۔ یعنی زندگی ٲس پانہٕ ونان، مےٚ گوٚژھ کانٛہہ کُس آسُن؟ یُس مےٚ ونہِ ہے کہِ زندگی گٔے کیٛاہ، یُس قدر کرِ ہے زندگی، سُہ کُس کرِ ہے؟ وہ سوز اس نے پایا انہی کے جگر میں۔ امہِ زندگی لوٚب سُہ سوز تہٕ ساز، سوز صحابن ہٕنٛدٮ۪ن کتھ منٛز؟ سیٖنن منٛز۔ بہرحال، فرمووُکھ کہِ میٲنِس اُمتس منٛز یِم نم نم حالات۔ یہِ چھُ اکھ پہلو۔ بیٛاکھ پہلو چھُ بشارت کہِ یتھ اُمتس منٛز روزِ دیٖن برقرار قیامتس تام، قیامتس نزدیٖک تام۔ اور فرمووُکھ تتھ منٛز کٔرِکھ نوجوانن ہٕنٛدۍ، تِمن تاجرن سارنٕے ہٕنٛدۍ، تِم روزن دیٖنس سۭتۍ وابستہٕ۔ بدأ الاسلام غریبا وسیعود کما بدأ فطوبی للغرباء وهم الذین یصلحون ما افسد الناس من بعدی من سنتی۔ پرٛٮ۪تھ کٲنٛسہِ جوانس چھُ یہِ طے کرُن، پرٛٮ۪تھ کٲنٛسہِ انسانس کہِ بہٕ کتھ طبقس سۭتۍ چھُس۔ نعوذ باللہ من ذالک، بہٕ ما چھُس فاسقن تہٕ فاجرن سۭتۍ؟ پرٛٮ۪تھ کٲنٛسہِ ماجہِ بیٚنہِ چھُ یہِ طے کرُن کہِ بہٕ گٔژھٕس نہٕ تتھ سۭتۍ آسٕنۍ یِمن فرمووُکھ طغی نساؤہم۔ کیٛاہ؟ لفظ فسق چھُ آمُت استعمال کرنہٕ شیطانس سۭتۍ، خداے دِیِن نجات۔ اگرچہ فسقس درجات چھِ، کان من الجن ففسق عن ربہ۔ اور لفظ طغی استعمال گوٚمُت فرعونس سۭتۍ، اذهب الی فرعون انہ طغی۔ اور اگر کانٛہہ انسان دیٖنس پٮ۪ٹھ پکان چھُ، خداے سُنٛد خوف چھُ، تٔمِس پزِ شُکر کرُن اتھ پٮ۪ٹھ کہِ پروردگارن تھوٚو سُہ تتھ طبقس سۭتۍ، یتھ طبقس متعلق بشارت چھِ فرمٲومٕژ رسول اللہ صلی اللہ علیہ وسلم۔ فطوبی، کیٛاہ؟ طوبی گوٚو أمِس، ؤنِو سانہِ طرفہٕ بشارت۔ کیٛاہ بشارت ووٚنُس، تہِ آو نہٕ وننہٕ کینٛہہ۔ دوستو، تٔتھۍ دورس کُن چھِ أسۍ پکان، اس لیے چھُ نوجوانن تہِ اتھ پٮ۪ٹھ غور کرُن، اسہِ سارنٕے اتھ پٮ۪ٹھ غور کرُن۔ خۄدا بوٗزِن، اَسہِ گوٚژھ تُلُن پروردگار أتھۍ طبقس سۭتۍ، یِمن دیٖنس سۭتۍ وابستگی آسہِ، یِمن قرآنِ مجیدس سۭتۍ تعلق آسہِ، یِمن خۄدایس تہٕ رسوٗلِ خۄدایس سۭتۍ تعلق آسہِ۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ دعا کٔرِو رب العالمین گژھِ رحم کرُن سٲنِس حالس پٮ۪ٹھ، بیٚیہِ گژھِ کائنات کٮ۪ن تمام پریشان حالن ہٕنٛز پریشٲنی دوٗر کرُن رب العالمین۔ اللهم لك الحمد.